پیش ہے گُڈ مارننگ J&K۔ ونان، زندگی ہُنٛد اصل مقصد ہیٚکہِ اکھ انسان تیٚلہِ سمجھِتھ، ییٚلہِ سُہ یتھ حقیقتس پٮ۪ٹھ آماد سپدِ کہِ یۄس یہِ وٕنکیٚنٕچ گٔر چھےٚ نہٕ، یہِ یی نہٕ دُبارٕ۔ السلام علیکم، صبح بخیر، آداب۔ ناظرین محترم، راتُک وق تہٕ وٕنکیٚن تہٕ یُس زن پگاہ یِنہٕ وول صبح چھُ، اتھ منٛز کیٛاہ فرق چھِ؟ اتھ منٛز چھِ پانہٕ ؤنۍ بٔڑ فرق یہِ زِ راتھ یہِ کینٛژھا سپُد، تہِ سپُد، تہِ ہٮ۪کو نہٕ أسۍ واپس أنِتھ کینٛہہ۔ پگاہ کیٛاہ سپدِ، تہِ چھَنہٕ اَسہِ خبر کینٛہہ، تِکیٛازِ کہِ أسۍ ہٮ۪کو فقط یَتھ دیوارَس تام وٕچھِتھ۔ اَمہِ پتہٕ کیٛاہ چھُ، تہِ ہٮ۪کو نہٕ أسۍ وٕچھِتھ کینٛہہ، تہِ چھُ اللہ تعالیٰ بہتر زانان۔ مگر اَسہِ نِش کیٛاہ چھُ تیٚلہِ؟ اَسہِ نِش چھِ وٕنکیٚنَس یہِ اَکھ گٔر۔ تہٕ أتھۍ منٛز چھِ أسۍ واتناوان تۄہہِ تام تُہُنٛد یہِ من پسنٛد پروگرام گُڈ مارننگ J&K، ہر دۄہ، ہر صبح 8 بجہِ پٮ۪ٹھے 9 بجن تام DD کٲشِر پٮ۪ٹھٕ۔ تہٕ از تہِ ییٚمہِ پروگرامُک بیٚیہِ اکھ نوٚو شُمار ہٮ۪تھ أسۍ میزبان تُہنٛدِس خدمتس اندر حٲضِر۔ یِہے وۄمید تہٕ یِہے آش زِ تُہۍ سٲری ٲسِو بخیر و عافیت، بصحت و سلامت، خۄش تہٕ خۄشحال۔ تہٕ سۭتی سٲنۍ یہِ وۄمید تہِ زِ از تہِ دِیِو تُہۍ سون ساتھ برابر یِتھے کٔنۍ 9 بجن تام، یِتھ کٔنۍ زن ہر دۄہ تُہۍ سون ساتھ 9 بجن تام دِوان چھِو۔ خیر ناظرین محترم، یِتھ کٔنۍ زن تُہۍ تہِ زانان ٲسِو کہِ از چھِ اگست رٮ۪تٕچ 3 تٲریٖخ تہٕ بٲدوارِ ہُنٛد دۄہ۔ تہٕ امہِ علاوٕ اسلٲمی کیلنڈر مُطٲبِق 1444 ہجری ہُنٛد گۄڈٕنیُک رٮ۪تھ محرم، امِکۍ پاک تہٕ متبرک ایام چلان، ییٚمِچ از 4 تٲریٖخ چھِ۔ تہٕ یِم دۄہ کیٛاہ اہمیت چھِ اسلٲمی تٲریٖخس اندر تھاوان، یہِ چھِ أسۍ سٲری بہتر پٲٹھۍ زانان، بالخصوٗص گۄڈٕنِکۍ 10 دۄہ۔ اللہ تعالیٰ ہس کرو یِہے منٛگہٕ منٛگ، یِہے دُعا کہِ یا اللہ، تمام مُصیٖبت، غم تہٕ پریشٲنی اسہِ دِ یِمن دۄہن ہٕنٛدِ طُفیل یِمو غم تہٕ پریشٲنیو نِش نجات تہٕ سۭتی سٲنۍ زندگی بناو پُرسکوٗن۔ آمین یا رب العالمین۔ ناظرین محترم، أزکِس پروگرامس منٛز چھِ کتھٕ اسہِ واریاہ تۄہہِ سۭتۍ کرنہِ، مگر بٕے یٲژ کرٕ نہٕ کینٛہہ۔ وٕنکیٚنس چھِ نا، مطلب، یُس مےٚ کھووٕرۍ سایڈٕ میٲنۍ سٲتھی، تُہنٛز سٲتھی میزبان، میٲنۍ دوست نفیسہ جی اسہِ سۭتۍ چھِ، یِم تہِ چھِ پروگرامس منٛز، یِمن تہِ چھِ واریاہ کتھٕ کرنہِ۔ نفیسہ، کیسی ہیں آپ؟ بس الحمدللہ، میں ٹھیک ہوں، آپ کیسی ہیں؟ الحمدللہ، میں بھی بالکل ٹھیک ہوں۔ ماشاءاللہ، بہت اچھی بات ہے۔ ناظرین، میری طرف سے بھی ایک پیار اور خلوص بھرا سلام قبول کر لیجئے۔ دعا اور امید ہر صبح کی طرح یہی رہے گی کہ آپ سبھی ہمیں جہاں کہیں سے دیکھ رہے ہیں، اپنی صحت کا پورا پورا خیال رکھ رہے ہیں، اپنے ارد گرد کے ماحول کا بھی پورا پورا خیال رکھ رہے ہیں اور ہمیں اپنی دعاؤں میں خصوصاً یاد رکھ رہے ہیں۔ ناظرین، جیسا کہ اقرا نے بھی بتایا، محرم کے پاک اور بابرکت دن چل رہے ہیں، تو ہم یہی امید کر رہے ہوں گے کہ آپ اپنی خصوصی دعاؤں میں ہمیں ضرور یاد رکھ رہے ہوں گے۔ اور آپ کو انتظار ہوگا موسم اور ٹریفک کے اپڈیٹس کا، تو سب سے پہلے آپ کو موسم کے کوئک اپڈیٹس ہم پہنچاتے ہیں۔ محکمہ موسمیات سے ملی اطلاعات کے مطابق آج سرینگر میں جو ہے دن کا زیادہ سے زیادہ درجہ حرارت 26 ڈگری سیلسیس کے ارد گرد رہنے کی امید ہے۔ وہیں آج رات کا کم سے کم درجہ حرارت 17 ڈگری سیلسیس کے ارد گرد رہنے کی امید ہے۔ وہیں جموں میں آج دن کا زیادہ سے زیادہ درجہ حرارت 35 ڈگری سیلسیس اور رات کا کم سے کم درجہ حرارت 25 ڈگری سیلسیس کے ارد گرد رہنے کی امید ہے۔ ٹریفک کی بات کریں تو ٹریفک کنٹرول یونٹ سے ملی اطلاعات کے مطابق آج سری نگر جموں قومی شاہراہ پر NH 44 پر چھوٹی گاڑیوں کو، پرائیویٹ گاڑیوں کو جو ہے دونوں اطراف سے چلنے کی اجازت ہوگی۔ وہیں بڑی مال بردار گاڑیوں کو جو ہے نویوگ ٹنل سے جموں کی اور روانہ کیا جائے گا۔ سری نگر سونمرگ کمری روڈ پر آج دونوں طرف سے چھوٹی بڑی دونوں گاڑیوں کو چلنے کی اجازت ہوگی اور مغل روڈ پر چھوٹی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت ہوگی۔ وہیں بڑی گاڑیوں کو سری نگر سے پونچھ کی اور روانہ کیا جائے گا۔ یہ ہم آپ تک جو ہے ابھی کے لیٹسٹ اپڈیٹس پہنچا رہے ہیں ٹریفک کے، لیکن یہ اپڈیٹس جو ہے کافی چینج ہوتے رہتے ہیں، کیونکہ ہم جانتے ہیں موسم میں ہلکی سی بدلاؤ آتے ہیں تو ہمیں جو ہے ہمارے سڑک کی حالت جو ہے چینج ہو جاتی ہے۔ تو ہمیشہ ہم آپ سے گزارش کرتے ہیں کہ اپنے سفر پہ نکلنے سے پہلے ٹریفک کنٹرول یونٹ کے ان نمبرات پر ضرور رابطہ قائم کریں جو آپ کے ٹیلی ویژن اسکرینز پر ابھی فلیش ہو رہے ہیں، تاکہ آپ کے سفر میں جو ہے آپ کو کوئی بھی دقت کا سامنا جو نہ کرنا پڑے۔ تو ٹریفک کنٹرول یونٹ کے ان نمبرات پر آپ ضرور رابطہ قائم کریں۔ اور اقرا، مجھے ابھی بات یاد آئی، آپ نے شروعات میں وقت کے ریلیٹڈ آپ بول رہے تھے کہ گیا ہوا وقت گیا، بیت گیا، اور ابھی جو ہمارے پاس ہے ہمیں اس میں جینا ہے۔ اور میرا مطلب پرسنلی کیا رہتا ہے نا، مجھے پہلے لگتا تھا، کچھ ٹائم پہلے کی بات ہے، کہ زن وقتس برکتٕے چھنہٕ مےٚ نیران۔ بہٕ ٲسٕس دَپان، مےٚ تہِ چھِ یِمَے 24 گھنٹہٕ، بیٚیِس تہِ چھِ یِمَے 24 گھنٹہٕ، مےٚ کیٛازِ چھَنہٕ اَتھ برکت نیران؟ بیٛاکھ کیٛازِ چھُ ہٮ۪کان اَتھ منٛز زیادٕ کٔرِتھ؟ تہٕ اَسہِ کیٛاہ چھُ امپورٹنٹ، مےٚ چھُ باسان اَکھ ٹائم مینجمنٹ، جس پر بہت بار میں نے ایک چیز نوٹس کی کہ ہمارے جو گیسٹ یہاں آئے، جنہوں نے لائف میں کچھ اچیو کیا ہے، وہ اکثر یہی بولتے رہتے تھے کہ ہم کیوں کر پائے، کیونکہ ہم ٹائم مینجمنٹ کرتے ہیں۔ انہی 24 گھنٹوں کو وہ، ہم جو ہے انہی 24 گھنٹوں کو 4 گھنٹے بھی بنا سکتے ہیں، ہم ان 24 گھنٹوں میں سے ہم اور 20 گھنٹے ایکسٹرا بھی نکال سکتے ہیں، کیونکہ یہ ہم تک ہے۔ میں پلان کروں، مجھے اتنے بجے سے اتنے بجے تک یہ کرنا ہے، پھر نہیں ہوتا ہے، ہم جو پلان کریں گے برابر نہیں ہوگا، لیکن کوشش کرنی ہے کہ ہم اس کے ارد گرد میں ہی رہ سکیں۔ ایسا نہیں کہ میں نے پلان کیا میں 2 سے 5 تک یہ چیز کروں گی، ضروری نہیں ہے وہ 2 سے 5 تک ختم ہوگا، وہ 6 بجے ختم ہوگا، 7 بجے، لیکن اس کے قریب ہی ختم ہوگا۔ تو ٹائم مینجمنٹ کا ایک بہت ہی امپورٹنٹ، مطلب، یہ ایک بہت امپورٹنٹ چیز ہے جسے ہمیں سمجھنا چاہیے اور کوشش کرنی چاہیے، کیونکہ بالکل صحیح بات ہے آپ کی۔ کیونکہ ہم ہمیشہ یہی کمپلینٹ کرتے رہتے ہیں کہ میں نہیں کر پا، اَتھ چھُنہٕ نیران کِہیٖنۍ۔ مےٚ اوس سورُے گۄڈٕنیتھٕے پلان تھوٚومُت، مگر یَتھ وقتس منٛز درٛاو کِہیٖنۍ، مےٚ ہیوٚک نہٕ یہِ کِہیٖنۍ کٔرِتھ۔ بِلکُل۔ مگر اَکھ کَتھ چھَنہ اَتٮ۪تھ یَتھ بہٕ یہِ چیٖز ایڈ کَرٕنۍ، سُہ گوٚو یہِ زِ ییٚمہِ ساتہٕ أسۍ چھِنہ، فار اِنسٹنس، وٕنکیٚنُک یُس زَن وقت چھُ، أسۍ چھِ پانہٕ ؤنۍ وٕنکیٚنَس کَتھ کَران، مگر ذہن چھُ آسان خبر کَتٮ۪تھ آوُر۔ بِلکُل۔ اَسہِ چھُ آسان سوٗنٛچمُت بٕتھِ کیٛاہ گژھِ، مےٚ چھُ وۄنۍ نٮ۪بر نیرُن، تَمہِ پَتہٕ چھُ مےٚ یوٚت گژھُن، تَمہِ پَتہٕ چھُ مےٚ یوٚت گژھُن۔ یُس یہِ فِکر چھَنہ أکِس اِنسانَس، یہِ چھِ پننہِ جایہِ بجٲے، یہِ چھِ بالکل ٹھیٖک، مگر اگر اَکھ اِنسان وٕنکیٚن کِس یَتھ وقتَس پٮ۪ٹھ کَرِ نہ، یُس زَن وٕنکیٚنَس أمِس نِش گٔر چھِ، اَتھ پٮ۪ٹھ فوکس کَرِ، مےٚ چھُ باسان ٹائمس نیرِ انشاءاللہ پانے برکت۔ بالکل، بالکل، یہ آپ نے بہت صحیح بات بتائی کہ ہمیں ابھی پہ فوکس کرنا ہے اور ہم آگے جو ہے ہمارا ٹائم وہ بھی صحیح ہو جائے گا جب ہم اپنے ابھی کے کام کو صحیح سے کریں گے۔ تو اقرا، آج کیا ہمارے پاس ہے، آپ بتائیے ناظرین۔ جی ناظرین محترم، جس طرح سے ہم پروگرام کے آغاز میں ہی ہم نے عرض کیا کہ محرم کے پاک اور متبرک ایام چل رہے ہیں اور آج محرم کی 4 تاریخ ہے۔ پروگرام کے آغاز میں ہم نوحہ سننے کی سعادت حاصل کرتے ہیں اور پیش کریں گی افراح حسین۔ مرگان بنیمٕژ زیٖر چھَس، زینب چُش ہاران۔ مُشکِل مےٚ چھُم شامُک سفر، بابو کوٚرُم آسان۔ یِکھنا نجف ترٛٲوِتھ وٕچھکھ، کیٛاہ باب چھُم گُزران۔ مُشکِل مےٚ چھُم شامُک سفر، بابو کوٚرُم آسان۔ بے کس دِوان ودنٕکۍ صدا، وۄتھ کر سکھر پانو۔ حضرت مت شامنی تون ظٲلمو۔ اوسُکھ علمدارا مُشکِل مےٚ چھُم شامُک سفر، بابو کوٚرُم آسان۔ اوسُے ژےٚ وُنہِ لۄکچار اَتھ، مَرنَس لَگے اصغر۔ ظُلمو مےٚ ووٚلمُت نال چھُے، کَتہِ آبَنے اصغر۔ کتھ جایہِ ساوتھ مقبرس، پُترو تھوٚکھُس پھیران۔ مُشکِل مےٚ چھُم شامُک سفر، بابو کوٚرُم آسان۔ اوسا مےٚ تقدیٖر وُچھُن، خاکا مٔلِتھ نیرُن۔ باین ودُن شامس گژھُن، بیٚیہِ بازرن پھیرُن۔ یی چھا بنان بابو تِمن درد یِمن راوان۔ مُشکِل مےٚ چھُم شامُک سفر، بابو کوٚرُم آسان۔ یِکھ نا نجف ترٛٲوِتھ وُچھکھ کیٛاہ باب چھُم گُزران۔ مُشکِل مےٚ چھُم شامُک سفر، بابو کوٚرُم آسان، بابو کوٚرُم آسان۔ Welcome, welcome back. آپ دیکھ رہے ہیں اپنا پسندیدہ morning show good morning J&K۔ ناظرین محترم، تۄہہِ چھُ یقیناً انتظار آسان کہِ پروگرامس منٛز کٕم آسن اسہِ سۭتۍ مہمان، تہٕ تۄہہِ چھُ امیُک اشتیاق آسان۔ أسۍ تھاوو یہِ سسپینس فی الحال برقرار، تہٕ فی الحال اکہِ وقفہٕ باپتھ رُکو، تمہِ پتہٕ کرناوو تُہنٛز مُلاقات سٲنِس أزکِس مہمانس سۭتۍ۔ وٕچھتو مہرِنۍ سٲنۍ کیٛاہ چھِ شوٗبان، UR jewellers چھِ شوٗب لاگان۔ آ، UR jewellers ییٚتہِ ہال مارک سۄن، برینڈڈ جیولری، لیٹسٹ ڈیزاینو علاوٕ گارنٹیڈ بیسٹ قۭمتس پٮ۪ٹھ دٔستیاب چھِ۔ تشریف أنِو UR jewellers, شاہرِ خاص، قٲدۍ کدل، سراف کدل، سرینگر۔ بیٚیہِ اَکہِ پھِرِ تُہُنٛد خۄش آمدید تُہٕنٛدِس من پسنٛد programme good morning J&K یَس اندر۔ ناظرین محترم، یہِ کتھ چھےٚ افسوس کرنس لایق، یہِ کتھ چھےٚ فخر کرنس لایق، یہِ ہیٚکِو تُہۍ بہتر پٲٹھۍ سمجھِتھ تہٕ امیُک جواب دِتھ۔ أسۍ کٲشِرۍ چھِ پتہٕ وتہٕ پٮ۪ٹھے دستکٲری سۭتۍ وابستہٕ روٗدۍمٕتۍ تہٕ امہِ کِنۍ چھِ أسۍ پوٗرٕ دُنیاہس منٛز تہِ مشہوٗر۔ وننہٕ چھُ یِوان زِ امیر کبیر میر سید علی ہمدانی علیہ الرحمہ ییٚمہِ ساتہٕ یور آے، تِم آیہِ سادات ہٮ۪تھ یور تہٕ تِموٕے دِتۍ یِم سۄنہٕ اَتھٕ، یِم کارٕ نرِ یِمن کٲشرٮ۪ن۔ تہٕ ناظرین محترم، مگر اکھ یہِ کتھ کہِ سُہ اکھ کٲشُر یُس ؤری وادن شالس پٮ۪ٹھ کٲم روٗد کران، أمِس اوس نہٕ زانٛہہ نصیٖبس یہِ شال ولہِ ہے یہِ پانس۔ سُہ اکھ کٲشُر تِمن رۄپہٕ بانن پٮ۪ٹھ ییٚمہِ ساتہٕ کٲم اوس کران، أمِس اوس نہٕ زانٛہہ نصیٖبس کہِ تِمن بانن منٛز کیٛاہ کھیٚیہِ ہے یہِ بتہٕ۔ کیٛازِ؟ تِکیٛازِ کہِ غُربت ٲس واریاہ، کٲشُر اوس واریاہ زیادٕ غریٖب۔ 1900 تام اوس لگ بگ، لگ بگ ٲسۍ أسۍ 2 آنن ہٕنٛدۍ گٲرۍ کھٮ۪وان تہٕ ٹیوٚٹھ ٲسۍ منٛزٕ چٮ۪وان، یہِ آسہِ تۄہہِ ضروٗر بوٗزمُت گرِ۔ مگر ناظریٖن محترم، وقت گوٚو بدلان، حالات گٔے سُدھران۔ یِم زن یِم اتھٕ کامہِ آسہٕ، یِم زن برونٛہہ لبنہٕ آسہٕ یِوان، از چھنہٕ تِم درٛٲنٛٹھۍ گژھان۔ تِم اتھٕ کامہِ، ناظریٖن محترم، یِم پرٛٮ۪تھ گرٕ ٲسۍ آسان، ہر کُنہِ گرس منٛز ٲسۍ آسان، مگر از چھِ کانٛہہ کانٛہہ گرٕ تتھ سۭتۍ وابستہٕ۔ أتھی چھُنہ پتہٕ ذہنس منٛز یہِ خیال یِوان کہِ کانٛہہ اکھ گوٚژھ ضروٗر آسُن یُس زن اتھ رٔژھرِتھ تھاوِ، تِکیازِ کہِ یِنہٕ وول پگاہ کیُتھ آسہِ، یہِ چھنہٕ اسہِ پتہ کینٛہہ، کُس تھاوِ رٔژھرِتھ؟ یہِ چھُ اکھ بوٚڑ سوال۔ مگر امیُک جواب چھِ از پانہٕ سٲنِس سٹوڈیوَس منٛز موٗجوٗد سٲنۍ أزِکۍ گیسٹ ذوالفقار علی، یِم زن ریسرچر چھِ، تہٕ امہِ علاوٕ چھِ یِم Collector of Kashmir's Artistic Heritage، یِمن چھِ تِم اینٹیک پیٖس تھٲومٕتۍ گرِ جمع کٔرِتھ، یِم زن واریاہ پرٛٲنۍ چھِ۔ تہٕ مزید تفصیلات تِم دِن یِم پانے۔ السلام علیکم۔ السلام علیکم۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال یور تشریف اننہٕ مۄکھٕ، تہٕ از چھِو تُہۍ گۄڈٕنِکۍ پھِرِ یتھ سٹوڈیوس منٛز تشریف فرما، سٲنۍ أزِکۍ مہمان، تہٕ أسۍ چھِ یقیناً واریاہ زیادٕ خۄش۔ ذوالفقار صٲب، واریاہ سوالات میٲنِس ذہنس منٛز تہِ تہٕ نفیس سٕنٛدِس ذہنس منٛز تہِ، مگر آغاز تِمن سوالاتن برونٛہہ ییٚمہِ کتھِ سۭتۍ زِ أسۍ چھِ یژھان تُہنٛدِ ذٲتی زندگی ہٕنٛدۍ حوالہٕ زانُن کہِ تُہۍ کتہِ پٮ۪ٹھ چھِو، تعلیٖم و تربیتُک کیٛاہ معاملہٕ روٗد؟ گۄڈٕنیتھ کرٕ بہٕ تۄہہِ شُکریہ کہِ تۄہہِ دِتوٕ مےٚ دعوت۔ یہِ چھُ میانہِ خٲطرٕ سٮ۪ٹھاہ عزتُک مقام کہِ تۄہہِ سمجھووُس بہٕ اتھ قٲبِل کہِ بہٕ یِمہٕ یور۔ یہِ چھُ سون ڈیکہٕ بجر۔ تہٕ عام پٲٹھۍ چھِ وَنان کٔشیٖرِ منٛز پننیو چھِنہٕ پیغمبر مٲنۍمٕتۍ۔ تہٕ از مونُس بہٕ پننیو اتھ قٲبِل کہِ بہٕ گژھٕ تۄہہِ برونٛہہ کنہِ، یِمہٕ بہٕ پننٮ۪ن تُہنٛدٮ۪ن آڈینسن برونٛہہ کنہِ۔ ییٚمہِ آیہِ تُہۍ کٲم چھِو کران، یہِ چھِ یقیناً ٹھیکٕنۍ لایق۔ عنایت تُہنٛز۔ تہٕ تَمہِ خٲطرٕ چھُس بہٕ زیادٕ فخر محسوٗس کران۔ اچھا، تُہنٛدِ سوالُک جواب دِمہٕ بہٕ، شروٗع کرٕ بہٕ اَمہِ شعرٕ سۭتۍ۔ سلگتی آگ تھی، نہ جلتے آشیانے تھے، بہت حسین وہ گزرے ہوئے زمانے تھے۔ تہٕ تِکیٛازِ تۄہہِ پیوٚو مےٚ یاد پنُن بچپن۔ بہٕ اوسُس، my birth actually was in Hassanabad, which is in Rainawari. My ancestors have lived there for a long time. That's where I grew up, in a beautiful surroundings, in a beautiful garden, with a lot of nature around me. بیٚیہِ اوس بیٛاکھ چیٖز تہِ، حسن آبادَس منٛز اوس اَسہِ پنٛنِس فیملی منٛز آبا و اجدادَن ہُنٛد، پنٛنٮ۪ن رِشتہٕ دارَن ہُنٛد، تِم ٲسۍ سٲری دستکٲری سۭتۍ کران۔ مےٚ اوس فادر، ایم قاسم اینڈ برادر اوس تٔمِس دُکانَس ناو۔ یِم کینٛہہ پرٛٲنۍ نفر چھِ وٕنہِ تہِ یا مِڈل ایج تہِ آسان، تِمن آسہِ تِہُنٛد پتہ، خاص طور پر بزنس کمیونٹی منٛز۔ خٲر، سُہ روٗد نہٕ وۄنۍ کینٛہہ تہٕ سُہ چھُ دُنیہٕکۍ دور چھِ یِوان گژھان۔ تہٕ مگر تٔتۍ چھُس بہٕ بَڑیومُت۔ پَتہٕ بہٕ اوسُس بٔرن ہال، چھُ مےٚ بَچپَن پٮ۪ٹھ پوٚرمُت۔ تِمَن دۄہَن اوس نرسری، تِمَن اوس لوور KG پٮ۪ٹھ سٹارٹ گژھان۔ تہٕ تَتہِ پٮ۪ٹھ کوٚر مےٚ 10th۔ پَتہٕ گوٚوُس بہٕ اِسلامیہ کالج تہٕ تَتہِ پٮ۪ٹھ کٔر مےٚ گریجویشن۔ تہٕ پَتہٕ گوٚوُس کشمیٖر یونیورسٹی، تَمہِ پَتہٕ تَتہِ کٔر مےٚ ماسٹرز ڈگری کامٲرسَس منٛز۔ تہٕ پَتہٕ کٔریوس تِمو بہٕ ہایر ایز اے لیکچرر۔ تہٕ 6 رٮ۪تَن کٔر مےٚ ایز اے لیکچرر کٲم، تہٕ تَمہِ پَتہٕ گوٚوُس بہٕ امیرکا فٔردر سٹڈیٖز خٲطرٕ۔ تَتہِ کوٚر مےٚ MBA۔ تہٕ تَمہِ وقتہٕ ٲس نہٕ زیادٕ پَتہ امیرکاہٕچ، MBA اوس پَتہ یہِ چھُ کینٛہہ آسان تعلیٖم مُتعلِق، تہٕ سُہ کوٚر مےٚ تَتہِ حٲصِل سُہ ڈگری۔ جلدی وَنہٕ بہٕ اَکھ دِلچسپ واقعہ کہِ ییٚمہِ ساتہٕ امیرکاہُک اوس نہٕ خیال تہِ، مگر مےٚ اوس، ییٚلہِ مےٚ گریجویشن کٔر، مےٚ ٲسۍ تَمہِ ساتہٕ میٖلۍ مےٚ گولڈ میڈلز، ترٛےٚ گولڈ میڈلز میٖلۍ مےٚ۔ اَکھ اوس مےٚ ٲس فٔسٹ پوزِشن آمٕژ، ہر ؤری ٲس مےٚ فٔسٹ پوزِشن، مگر گریجویشنس منٛز تہِ آیہِ مےٚ فٔسٹ پوزِشن۔ پتہٕ اوس مےٚ best graduate of the year gold medal، تہٕ بیٚیہِ اوس تِمن دۄہن JK bank دِوان گولڈ میڈل۔ یہِ گوٚو بڑٕ ٹیل پبلِسایز وغٲرٕ تِمن دۄہن، لاسٹ کانووکیشن ٲس تَتہِ، حالات خراب گژھنہٕ برونٛٹھ۔ تہٕ اَسہِ ٲسۍ اکھ قریٖبی دوست سٲنِس فادرس، دُکان اوس تِمن اَسی سۭتۍ، تہٕ تِمو دوٚپ، ہے، یہِ یُتھ لڑکہٕ گژھِ نٮ۪بر سوزُن، ووٚن تِمو فادرس میٲنِس۔ تِم ؤنۍ امیرکا پٮ۪ٹھٕ، دوٚپُکھ، پانہٕ ژےٚ ایڈمِشن، مگر کیٛاہ اوٚن تِمو؟ فارم أنِکھ یونیورسٹی ہُنٛد، دوٚپُکھ، یِہوٚے گوٚو ایڈمِشن۔ خٲر، 2 ؤرین روٗدۍ تِم یِتھَے پٲٹھۍ المارِ منٛز۔ پتہٕ ییٚلہِ حالات خراب گٔے، اَکہِ دۄہ تُل تہٕ بٔرۍ مےٚ فارم۔ حالات ٲسۍ یِتھۍ خراب کہِ کرفیو، مطلب، شہر اوس بنٛد واریاہس کالس۔ مگر خبر کیٛاہ اوس خۄداے سُنٛد کرُن کہِ تِہنٛز لیٹر ییٚلہِ تہِ اَکہِ دۄہ کھُلان اوس، تِہنٛز لیٹر ٲس مےٚ واتان تہٕ میٲنۍ لیٹر ٲس تورٕ واتان۔ ساروی کھۄتہٕ حالات خراب آسنہٕ باوجوٗد گوٚو مےٚ ایڈمِشن تہٕ سکالرشِپ تہِ میٖج مےٚ۔ تہٕ پتہٕ تہٕ تَنہٕ پٮ۪ٹھ چھُس بہٕ امریکہ روزان۔ تقریباً گٔے 30 ؤری مےٚ امریکہس منٛز۔ اچھا، مطلب 30 ؤریو پٮ۪ٹھ چھِو تُہۍ وۄنۍ امریکہس منٛزٕے روزان؟ جناب۔ اوکے۔ اوکے، تو مطلب جیسا آپ نے اپنے بارے میں بتایا، کافی برائٹ اسٹوڈنٹ آپ رہے ہیں۔ اب تینوں سالوں میں آپ کو فرسٹ پوزیشن آئی، بہت اچھی بات ہے۔ اس کے بعد آپ امریکہ رہنے گئے، لیکن یہ کشمیری ہیریٹیج کا آپ کو تو بچپن سے تھا، مطلب اس کے ساتھ لگاؤ تھا، لیکن یہ آپ کو کیسے وہاں جا کر ایسا کچھ آپ نے دیکھا کہ مجھے یہ پریزرو کرنا چاہیے، یا یہ آپ کی ہابی تھی؟ کیسے آپ کو اس میں لگاؤ آیا؟ مقصد کیا رہا اس کے پیچھے؟ جی، یہِ کُنہِ ساتہٕ چھُنہ اِنسانَس چھُ، یِتھ پٲٹھۍ وَنان چھِ، چراغ تلے اندھیرا۔ ییٚلہِ تُہۍ چھِو آسان، ہر طرفہٕ چھِو تُہۍ وٕچھان کانٛہہ چیٖز، تۄہہِ چھُنہٕ اَمیُک ویلیوٗ باسان۔ ییٚلہِ بہٕ نٮ۪بر گوس، کٔشیٖرِ یہِ مےٚ ترٛوومُت اوس، تَمیُک احساس گوٚو مےٚ واریاہ زیادٕ۔ بِلکُل۔ یہِ چھُ گۄڈٕنٮ۪تھ چھُ باسان کہِ چکا چوند امریکہٕچ وٕچھِتھ چھُ باسان کہِ یہِ کوٗتاہ اَصٕل چھُ سورُے۔ صحیح۔ ٹھیٖک چھُ، چھُ اَصٕل، تَتھ منٛز تہِ چھُ واریاہ، بہٕ چھُس تَتیُک سِٹیزن، اس لیے ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کہِ سُہ چھُ خراب مُلک۔ مگر یہِ چھُ احساس اِنسانَس گژھان زیادٕ، ییٚلہِ پَتہٕ واپَس چھُ یِوان، کہِ ییٚمِس یہِ احساس آسہِ کہِ یۄس خوٗبصوٗرتی، یۄس، مطلب، یُس اَسہِ پَنُن اَکھ پہچان چھِ، تَتھ منٛز تہِ چھِ واریاہ خوٗبصوٗرتی۔ بِلکُل۔ تہٕ سُہ چھُ اِنسان کران، یَتھ وَنو، ایپرِشیٹ کران زیادٕ۔ تہٕ یہِ ہیوٚتُن مےٚ زیادٕ زیادٕ یہِ جذبہٕ گژھُن۔ آثارِ قدیمہ ٲسِن یا کانٛہہ تہِ پرٛون چیٖز ٲسِن، اَتھ سۭتۍ ٲس مےٚ ہمیشہِ دِلچسپی۔ مےٚ ٲس واریاہ برٛونٛہہ پٔرمٕژ اَکھ، پنڈت آنند کول ٲس تِمن ناو، تِہُنٛد ہِسٹورِیَن، واریاہ اَصٕل ہِسٹورِیَن، تِہٕنٛز اَکھ بُک، تَمہِ سۭتۍ اوس مےٚ زیادٕ اِنٹرٛسٹ بَڑیومُت۔ اچھا۔ That was the first time I read about history. پَتہٕ ییٚلہِ بہٕ امریکہ گوس، مےٚ وٕچھ أکِس میوٗزیَمَس اَکہِ دۄہ کشمیٖری کٲنی شال، پرٛون واریاہ۔ مےٚ اوس نہٕ زانٛہہ سوٗنٛچمُت کہِ یوٗتاہ بوٚڑ چھُ آسان، یوٗتاہ کَمپلِکیٹِڈ۔ تہٕ وارٕ وارٕ کوٚر مےٚ گۄڈٕ پَرُن اَتھ مُتعلِق سٹارٹ۔ اچھا۔ گۄڈٕ پوٚر مےٚ اَتھ مُتعلِق، پَتہٕ کوٚر مےٚ رِسٔرٕچ۔ تہٕ پَتہٕ ییٚلہِ خۄدایَن یوٗتاہ کوٚر سبب کہِ بہٕ ہٮ۪کہٕ ایفٲرڈ کٔرِتھ، یا وُنہِ تہِ کُنہِ ساتہٕ چھُس بہٕ ہٮ۪کان ایفٲرڈ تہِ کٔرِتھ، مگر توتہِ چھُس بہٕ یہِ کَلٮ۪کٹ کَران۔ تہٕ مےٚ کوٚر سٹارٹ کَلٮ۪کشَن کہِ مُختٔلِف دُنیہِکٮ۪ن مُختٔلِف مُلکَن منٛز یہِ تہِ مےٚ باسیو سانہِ کٔشیٖرِ ہُنٛد کانٛہہ خزانہٕ اَکھ، سانٮ۪ن یِمَن ہُنٛد، دستکارَن ہُنٛد۔ تہٕ سُہ کوٚر مےٚ۔ پَتہٕ یوٗتاہ مےٚ پوٚر یِمَن دستکارَن مُتعلِق، اَکھ گوٚو عام کَلٮ۪کٹَر چھُ وٕچھان، مےٚ چھُ خوٗبصوٗرت چیٖز، سُہ چھُ ڈِسپلے کَران، سُہ چھُ ہاوان سارنٕے۔ مگر میٛانہِ خٲطرٕ ٲس نہٕ یہِ صرف اَکھ خوٗبصوٗرت چیٖز، اَتھ سۭتۍ ٲسۍ اِنسان وابستہٕ۔ بے شک۔ تہٕ ییٚلہِ مےٚ تِہٕنٛز مُتعلِق پوٚر، تَمہِ سۭتۍ گٔے مےٚ الگ اَکھ لگاو۔ تہٕ بیٚیہِ چھُ مےٚ بیٛاکھ چیٖز، بنسبتاً کہِ امیرکن کَلٮ۪کٹَر آسہِ کانٛہہ یا نیٚبرِم کَلٮ۪کٹَر آسہِ کانٛہہ، تٔمِس خٲطرٕ چھِ یِم خوٗبصوٗرت چیٖز کُنہِ مُلکٕکۍ، exotic as they say. For me, it is nothing exotic. It is part of my heritage. It is who I am. It's part of my identity. بلکہِ اَمہِ سۭتۍ باسے مےٚ پَنٕنۍ پہچان۔ مےٚ سَنیوس بہٕ کُس چھُس تہٕ بہٕ کَتہِ پٮ۪ٹھ چھُس آمُت۔ تہٕ بِلکُل۔ تِم ناظریٖن یِم زَن وٕنکیٚنَس اَسہِ وٕچھان چھِ تہٕ یِم زَن یہِ سونٛچان آسَن کہِ اگر أسۍ کَلٮ۪کٹَر وَنان چھِ، رِسٔرچَر وَنان چھِ، اَمیُک مطلب کیٛاہ چھُ؟ یِم زَن سٲنۍ أزِکۍ مہمان چھِ، یُس زَن کٲشِر دستکٲری ہِنٛدۍ نموٗنہٕ چھِ، یِم زَن واریاہ پرٛٲنۍ چھِ، یِم چھِ یِمَے جمع کَران، یِم اینٹیٖک پیٖس، یِم نہٕ بیٚیہِ دُبارٕ بَنَن کینٛہہ، تِمَے کَلٮ۪کٹ کَران۔ أسۍ یَژھو تۄہہِ نِش یہِ زانُن کہِ یُس زَن تۄہہِ یہِ سورُے کینٛہہ، یِم اینٹیٖک پیٖس یِم زَن کَلٮ۪کٹ کٔرمٕتۍ چھِ، یِم زَن دستکٲری ہِنٛدۍ نموٗنہٕ چھِ، یہِ کَتہِ کَتہِ پٮ۪ٹھ چھِو تۄہہِ کَلٮ۪کٹ کٔرمٕتۍ؟ تہٕ اَمہِ علاوٕ ؤنۍتو، کیٛاہ کیٛاہ چھُ وٕنیُک تام کَلٮ۪کٹ کوٚرمُت؟ کَتہِ پٮ۪ٹھ چھِ یِم کَلٮ۪کٹ کٔرمٕتۍ، ییٖژاہ ہٮ۪کہٕ بہٕ ؤنِتھ کہِ یِم چھِ سٲری لیٖگلی کَلٮ۪کٹ کٔرمٕتۍ۔ اوکے۔ نہ چھِ ژوٗرِ نِمٕتۍ، نہ چھِ کُنہِ میوٗزیَمَس، مطلب، رِشوت دِتھ پٔتۍ کِنۍ کَڑنٲومٕتۍ۔ الگ الگ مُلکَن منٛز؟ یَس، مُختٔلِف مُلکَن منٛز چھِ کَلٮ۪کٹ کٔرمٕتۍ۔ تہٕ یِم چھِ دراصل ییٚمہِ ساتہٕ ییٚتہِ پٮ۪ٹھ گژھان ٲسۍ یِم کینٛہہ چیٖز، تَمہِ وقتہٕ تہِ اوس کوالٹی خراب تہٕ جان تہِ۔ پَتہٕ چھِ تِم مُختٔلِف تِہِنٛدۍ آبا و اجداد چھِ پَتہٕ کٕنان یِم تہٕ تِتھ پٲٹھۍ چھِ مارکیٹَس منٛز یِوان۔ تہٕ مےٚ ییٚتٮ۪تھ تہِ موقعہٕ میلان، بہٕ تہِ ییٚتہِ تہِ جایہِ امیرکاہَس منٛز گژھٕ، گۄڈٕنِچ جاے چھُس گژھان اینٹیٖک شاپَس پٮ۪ٹھ، اَتہِ ما نیرِ کینٛہہ کٔشیٖرِ مُتعلِق۔ تہٕ تُہُنٛد دوٚیِم سوال اوس کہِ کُس کُس چیٖز چھُ مےٚ کَلٮ۪کٹ کوٚرمُت۔ ساروی کھۄتہٕ بٔڑ کَلٮ۪کشَن چھِ مےٚ کٲشِر شالَن ہٕنٛز۔ یہِ چھُ پرٛون ساروی کھۄتہٕ شال چھُ مےٚ، سُہ آسہِ تقریٖباً 1750۔ سُہ چھُ مُغل تہٕ افغان دورُک چھُ سُہ۔ تہٕ ساروی کھۄتہٕ لیٹسٹ آسہِ 1910-15 تانٮ۪تھ۔ اوکے۔ تہٕ زیادٕ تر شال یِم چھِ، یِم چھِ 1800۔ تَمہِ علاوٕ چھِ مےٚ پَتہٕ پیپر میشی، یُس مےٚ، یَتھ سۭتۍ مےٚ خاص لگاو چھُ، کیونکہ اَسہِ چھِ آبا اجداد تہِ ٲسۍ یِم کران، فادر ٲسۍ حسن آباد یُس زَن علاقہٕ چھُ، سُہ زاننہٕ یِوان پیپر ماشی ہِنٛدِ۔ بِلکُل، بِلکُل۔ تہٕ سۄ چھِ مےٚ واریاہ کَلٮ۪کشَن تَمِچ۔ بیٛاکھ چھُ رۄپہٕ کٲم۔ تَتھ منٛز چھِ کینٛہہ، بہٕ وَنہٕ تۄہہِ پروگرام کِس ٲخرَس منٛز میٛٲنۍ چینل، یوٗٹیوٗب چینل، تِم ہٮ۪کَن لُکھ پانہٕ وٕچھِتھ کہِ مےٚ کیٛاہ چھُ کَلٮ۪کشَنَس منٛز۔ اچھا، دوٚیِم چھُ ترٛام۔ تہٕ بیٚیہِ چھُ اَکھ چیٖز، والنٹ وُڈ تہِ چھُ کینٛہہ مےٚ، یُس باسان چھُ، شاید باسہِ تۄہہِ فوٹوگراف تَل تہٕ یہِ چھُ آز تہِ میلان، مگر ییٚلہِ نزدیٖک وٕچھِو تُہۍ کٔرِو، ڈِفرنس سیوٚد فیٖل ہٮ۪کو کٔرِتھ۔ یہِ چھُنہٕ سُہ بَنہِ نہٕ آز۔ بیٚیہِ چھُ اکھ چیٖز یُس نہٕ آز تام مےٚ پتہ ٲس یا کشمیٖرس منٛز کٲنٛسے چھِ، واریاہ کم لُکن چھِ پتہ ایکچُؤلی، سُہ گوٚو انیمل ورک۔ اچھا۔ سُہ ٲسۍ ترٛامس یا رۄپس پٮ۪ٹھ کران، گۄڈٕ کھنان، کٲم کران، پتہٕ ٲسۍ تتھ رنٛگ بران انیمل ٹیکنیٖک سۭتۍ۔ کمہِ رنٛگ کمیُک ٲسۍ تتھ منٛز بران؟ تتھ منٛز ٲسۍ، اکھ چھُ شیٖشہٕ میلٹ کٔرِتھ تہِ ہٮ۪کان بٔرِتھ، بیٚیہِ چھِ باقٕے طریٖقہٕ تہِ آسان، مگر موسٹلی اوس تَمہِ آسان۔ اچھا، ٹھیٖک۔ تتھ چھِ یہِ۔ تہٕ اکھ چیٖز وَنہٕ بہٕ بیٚیہِ ییٚتٮ۪تھ وٕچھُن، ییٚمہِ ساتہٕ تۄہہِ ووٚنوُ کہِ اَسہِ کٔشیٖرِ منٛز چھُ اکھ تحفہٕ شیخ العالم سُنٛد یا باقین ہُنٛد، تَتھ پٮ۪ٹھ چھُس بہٕ، تَتھ پٮ۪ٹھ چھُ اکھ الگ بحث ہیٚکہِ تَتھ پٮ۪ٹھ گٔژھِتھ۔ تَتھ منٛز چھِ ہِسٹورین واریاہ زیادٕ نا پانہٕ ؤنۍ کاینڈ آف مُتضاد چھُ۔ بِلکُل، بہٕ تہِ چھُس تَتھ منٛز اکھ، کہِ یُس بدل ثبوٗت ہیٚکہِ دِتھ کہِ پرہیپس تَمہِ برونٛہہ چھُ اوسمُت یہِ، کٲشرِ منٛز چھُ اوسمُت یہِ۔ خٲر، سُہ چھُ الگ بحث۔ مگر یہِ اوس مےٚ وَنُن کہِ ییٚتہِ پٮ۪ٹھ تہِ آو۔ مگر اکھ چیٖز وُچھ مےٚ، یُس، مطلب، اَتھ پننِس کلیکشن منٛز، یُس کٲشرِ نِش ییٚلہِ یہِ آو، یِمو چھِ ہر کُنہِ چیٖزس پنٕنۍ الگ پہچان دِژمٕژ۔ ایرٲنۍ پیپر میشی تہٕ کشمیٖری پیپر میشی چھنہٕ کُنی۔ سِلور ورک ایرانُک، تَتہِ چھُ واریاہ خوٗبصوٗرت گژھان، مگر کٲشرٮ۪و چھُ ہر کُنہِ پنُن چھاپ ترٛوومُت۔ یہِ چھِ کٲشرٮ۪ن ہٕنٛز اکھ ڈِسٹِنکٹ آیڈینٹِٹی یِمن کرافٹن منٛز۔ یِم زن تۄہہِ انیمل ورک کہِ حوالہٕ کتھ کٔرٕو، یُس تۄہہِ امہِ حوالہٕ کینٛہہ پیٖسز کلیکٹ چھِ کٔرمٕتۍ، یِم کتہِ پٮ۪ٹھ کٔرِو تۄہہِ کلیکٹ؟ یِم کتہِ میٖلۍ تۄہہِ؟ یِتھ پٲٹھۍ مےٚ برونٛہہ ووٚن کہِ یہِ چھُ ٹریڈ سیٖکرٹ، مگر مےٚ چھِ مُختٔلِف مُلکو پٮ۪ٹھ یِم حٲصِل کٔرمٕتۍ۔ مختلف ممالک سے آپ نے جو بھی آپ کی کلیکشن ہے، یہِ چھُنہٕ أکسٕے جایہِ یا کُنہِ أکِس پرٹیکولر جایہِ پٮ۪ٹھ نہٕ۔ تو کیا آپ اس کے لیے پرٹیکولرلی ٹریول کرتے ہیں یا جب ٹریول کرتے ہیں تو تب آپ اس کو ڈھونڈتے ہیں؟ جب ٹریول کرتا ہوں اور چونکہ آج کل کبھی کبھی آن لائن بھی پاسبلٹی ہے، لیکن تقریباً 20 سال سے زیادہ لگے ہیں کلیکٹ کرنے کے لیے۔ بہت خوب، بہت خوب۔ اینڈ جیسا آپ نے شروعات میں ہی کہا کہ پننیو مٲنۍ نہٕ پیغمبر تہِ، جب ہمارے پاس خود کے پاس ہے، أسۍ چھِنہٕ اَتھ قدر کران۔ مگر ییٚلہِ تُہۍ نٮ۪بر گٔیِو، تۄہہِ باسیو کہِ نہ، یہِ چھُ اَسہِ ضروٗری کہِ اَسہِ پَزِ یہِ وۄنۍ کلیکٹ کَرُن۔ تو بہت خوب آپ نے یہ سب بتایا اور بہت آپ سے اور باتیں ہوں گی کہ کیا آپ کلیکٹ کر رہے ہیں، کیسے، سب کچھ اس کے بارے میں اپنے ناظرین کو بھی ہم بتائیں گے۔ لیکن ابھی ناظرین، وقت ہوا چلتا ہے ایک وقفہ لینے کا۔ وقفے کے اس پار آپ سے ملاقات ہوگی۔ اخبارات کی سرخیوں کا بھی ہم نے انتظام رکھا ہے، وہ بھی آپ تک پہنچائیں گے۔ ملتے ہیں آپ سے وقفے کے بعد۔ ہال مارک جیولری کی واحد جیولری دکان you are jewellers. Hall mark branded jewellery, عمدہ ڈیزائننگ اور گارنٹیڈ بیسٹ پرائس۔ تو یاد رکھیے، you are jewellers, شاہراہِ خاص، نالیما روڈ، قادی کدل، صراف کدل، سرینگر۔ मुल्क का नामवर आईवीएफ सेंटर वरदान, अमृतसर जालंधर में सैकड़ों घरानों को औलाद की खुशी मयस्सर करने के बाद पिछले एक साल से वादी कश्मीर में ऐसे बेऔलाद जोड़ों को वरदान के डायरेक्टर डॉक्टर वरीश की निगरानी में औलाद की खुशी मयस्सर हुई है। वरदान आईवीएफ क्लिनिक पिछले 20 सालों से जालंधर में काम कर रहा है। उसके बाद एक सेंटर अब जो श्रीनगर में खोला है, उसमें तकरीबन तकरीबन 300 से ज़्यादा ऐसे कपल्स जिनको औलाद नहीं थी, अपना रजिस्ट्रेशन करा चुके हैं, जिनकी शादी को 10-10, 15-15 साल हो गए थे, उनके घर में औलाद नहीं थी। वरदान से उन्होंने अपना इलाज कराया, आज उनके घर में खुशियां हैं। मेरी शादी को हुआ था 13 साल। मैं कई हस्पतालों में गया, लेकिन जब मुझे मिला वरदान हस्पताल जालंधर का, और वहाँ से मुझे दो बच्चे हुए जुड़वे इकट्ठे। अगर आप भी इस रहमत से महरूम हैं तो तशरीफ लाइए वरदान आईवीएफ सेंटर, मगरमल बाग, श्रीनगर। For appointment call 9814021991। याद रहे, वरदान की डॉक्टरों की टीम हर सोमवार, मंगलवार और बुधवार को आईवीएफ का खुसूसी कैंप मगरमल बाग, श्रीनगर में मुनक्किद करेंगे। Welcome back. आप देख रहे हैं अपना पसंदीदा मॉर्निंग शो गुड मॉर्निंग जे&के। और नाज़रीन मोहतरम, जो आज के हमारे मेहमान हैं वो जुल्फ़िकार अली साहब हैं, रिसर्चर हैं, कलेक्टर हैं ऑफ कश्मीर्स आर्टिस्टिक हेरिटेज। ऐसे कुछ एंटीक पीसेस इन्होंने कलेक्ट किए हैं जो शायद दोबारा कहीं आपको नज़र नहीं आएंगे, मिलना मुश्किल है, लेकिन इनके पास सेफ है। मज़ीद बातचीत का सिलसिला हम आपसे जारी ज़रूर रखेंगे, लेकिन हम पे कुछ जिम्मेदारियाँ आयद होती हैं। अखबारात की सुर्खियाँ आप भी सुनेंगे और हम अपने नाज़रीन को भी सुनाएंगे। जी नाज़रीन मोहतरम, मेरे पास पहले मकामी अंग्रेज़ी रोज़नामा है और इस अंग्रेज़ी रोज़नामे से ये शह सुर्खी आप तक पहुँचाते चलें। Jammu and Kashmir leads country on various health development indicators, LG Manoj Sinha. Jammu and Kashmir witnessing new era of development since August 5, 2019, LG Sinha. जी। मेरे पास ये उर्दू रोज़नामा है, इससे सुर्खी है, यात्री 5 अगस्त से पहले अमरनाथ पवित्र गुफा का दर्शन करें, लेफ्टिनेंट गवर्नर। मौसमी एडवाइजरी के मुताबिक 5 अगस्त के बाद वादी में मौसम में तब्दीली का इम्कान है। जी इकरा। مقامی اردو روزنامہ میرے پاس بھی اور اس اخبار سے بھی ہم آپ تک چند سرخیاں پہنچائیں گے۔ پہلی یہ، راولپورہ میں غیر مقامی چوکیدار کی موت، تھانہ منڈی میں کرنٹ لگنے سے نوجوان لقمۂ اجل۔ اور ایک سرخی اسی اخبار سے، ACB کی کارروائی، تحصیلدار اور کلرک رشوت لیتے ہوئے گرفتار۔ جی۔ انگریزی روزنامہ سے سرخی ہے، J&K jobless rate jumps to 20.2 in July, second highest in India. مقامی انگریزی روزنامے سے وی the people عنوان کے تحت یہ خبر شائع ہوئی ہے، Effective health care in rural areas highly desirable, so cancellation of attachments likely to improve it in Jammu and Kashmir. جی۔ اردو اخبار سے یہ سرخی ہے، دہلی میں ایک غیر ملکی اور کیرلا میں ایک مقامی شہری کی رپورٹ مثبت، بھارت میں منکی پاکس کیسوں کی تعداد آٹھ ہو گئی۔ جی اقرا۔ آخری روزنامہ میرے پاس بچا ہے ناظرین محترم، اور کووڈ-19 کے حوالے سے اس میں یہ خبر شائع ہوئی ہے، اہم خبر ہے، آپ بھی سنیے گا۔ کورونا کی رفتار پھر تیز، 741 مثبت، ایک فوت، وادی میں 515 اور جموں میں 226 کیسز درج۔ کووڈ اسپتالوں میں 250 بیڈ دستیاب، 20 مریض زیر علاج، سکمز میں پانچ اور CD ہسپتال میں 15 داخل۔ جی۔ آخری انگریزی روزنامہ میرے پاس بھی ہے، اس سے سرخی ہے، RBA ALC employees to serve in their areas if they haven't for their statutory 7-year period, government. ایک اور خبر ہے، Srinagar receives 88% excess rainfall as precipitation in J&K crosses 8% above. تو یہ تھی اخبارات کی سرخیاں اور ہم بات کرتے ہیں آج کے مہمان سے، شری ذوالفقار علی صاحب سے۔ آپ سے ہم بات کر رہے ہیں آپ کی کلیکشن سے ریلیٹڈ۔ تو میں یہ جاننا چاہوں گی کہ آپ نے اپنی اس کلیکشن کو کشمیر تک یا کشمیریوں تک پہنچانے کے لیے، اس کے لیے آپ نے کچھ کیا ہوا ہے کیا؟ بہت اچھا سوال ہے۔ جی، میرا مقصد پہلا یہی تھا کہ یہ کسی کے سامنے لانے سے پہلے میں کشمیریوں کو لاؤں، کیونکہ یہ ان کے آباء و اجداد کا سرمایہ ہے۔ بالکل۔ لیکن بدقسمتی سے مجھے کسی طرح کی کوئی حوصلہ افزائی نہیں ہوئی۔ جو میں نے کوششیں کی، چاہے کسی فیس بک یا دوسرے ذرائع کو استعمال کر کے یہاں کے جرنلسٹ سے اور کچھ لوگ اس فیلڈ سے وابستہ ہیں، جو مطلب گورنمنٹ ریلیٹڈ ہے، تو ابھی تک تو ان کی طرف سے میں یہ کہوں گا، شکایت سمجھیں آپ، لیکن یہ کہ کوئی ایسا حوصلہ افزائی نہ ہوئی کہ جس سے میں آگے بڑھوں۔ جی۔ تو لیکن ایسا تو میں کافی دیر سے کر رہا ہوں، امریکہ میں بھی میوزیمز کے ساتھ بات کر رہا ہوں وغیرہ وغیرہ۔ کچھ آہستہ آہستہ کچھ ہونے لگا ہے۔ میں نے کچھ لیکچرز دیے ہیں واشنگٹن DC میں اس کے متعلق۔ تو لیکن اس سے تو میں ڈسکریج نہیں ہوا ہوں۔ جیسے غالب کا ایک شعر ہے، پاتے نہیں جب راہ تو چڑھ جاتے ہیں نالے، پاتے نہیں جب راہ تو چڑھ جاتے ہیں نالے، رکتی ہے میری طبع تو ہوتی ہے رواں اور۔ واہ۔ تو یہی میری سوچ ہے کہ جتنا مجھے اس میں روکا جائے یا محنت کرنی پڑے، میں کرتے رہوں گا، کیونکہ مقصد میرا اپنی بڑائی نہیں ہے۔ مقصد میرا یہ ہے کہ میں کشمیر لوگوں کے سامنے لے آؤں اور ایسا کہ جو واقعی میں شاید دنیا میں مقابلہ نہ ہو سکے۔ اللہ پاک آپ کو اس نیک مقصد میں کامیاب کرے، ہم تو یہی دعا کریں گے آپ سے۔ لیکن یہ سوال بھی ہمارا رہے گا، چونکہ ظاہر سی بات ہے، یہ جو چیزیں آپ کلیکٹ کر رہے ہیں، اس کا براہ راست تعلق ہسٹری سے ہے۔ جی۔ اس کے لیے آپ کو ہسٹری کا بھی مطالعہ کرنا پڑتا ہوگا نا؟ ضرور۔ تو کتنا مطالعہ کرتے ہیں آپ، اور کچھ ایسی چیزیں، کچھ ایسی باتیں جو شاید ہم نہیں جانتے، لیکن آپ نے پڑھ کے وہ باتیں جان لی ہیں، کیا ہے ایسی؟ ضرور۔ جیسے میں نے پہلے کہا کہ کلیکٹ کرنے سے پہلے میں نے اسٹڈی کیا، تو ہسٹری تو بہت ضروری ہے۔ اسی سے مجھے اس بات کا علم ہوا کہ یہاں کے کاروں، خاص طور پہ شال بافوں کے ساتھ بہت وقت سے بہت ظلم ہوا ہے۔ جیسے آپ نے پہلے بھی ذکر کیا کہ ان کی حالت ایک وقت میں ایسی ہو گئی تھی کہ ان کے پاس کھانے کو بھی کچھ نہیں تھا۔ لیکن یہ بھی دیکھیے، ان کا ایمان، ان کا اپنے فن کی طرف ایسا، اس حد تک انہیں ایمانداری تھی اپنے فن میں کہ اس کے باوجود بھی انہوں نے ایسے نمونے، ایسے خزانہ بنایا ہمارے لیے۔ ورنہ آپ دیکھیں، اگر مجھے آفس میں ایئر کنڈیشنر ٹھیک نہیں ہو تو میں اس دن کام نہیں کروں گا کہ میرا मूड ख़राब हो जाएगा। लेकिन ये लोग इसके बावजूद इतना कर रहे हैं। तो कुछ दूसरा सवाल आपने, या इसी सवाल का एक सिलसिला था कि कुछ ऐसी बातें, एक बात मैं बताना चाहता हूँ जो बाइस फ़ख्र है हर कश्मीरी के लिए, कि जो हमारे कश्मीरी शॉल थे, ये 1500 से है, उससे पहले की भी बात होगी, लेकिन हिस्टोरिकली रिकॉर्डेड है। अकबर के यहाँ 1586 में वो कश्मीर को उन्होंने फतह किया, तो उसके वक्त से रिकॉर्डेड है कि कश्मीरी शॉल की ऐसा मकाम था कि सिर्फ बादशाह या दरबार में इस्तेमाल किए जाते थे। ये कभी उस सतह से नीचे नहीं उतरे। नहीं आए। उसके बाद फ्रांस में जब नेपोलियन इजिप्ट में उसने एक कैंपेन किया था, वहाँ पे उसे कश्मीरी शॉल मिले उनके रॉयल ट्रेजर उससे, हाउस होल्ड से। तो उन्होंने वो उसमें से काफ़ी एक तादाद में फ्रांस लाए, अपनी बीवी जोसेफिन को दे दिए। तो उन्होंने कश्मीरी शॉल पहनना शुरू किया और उनकी अभी तक आप गूगल पे देख सकते हैं, उनकी पोर्ट्रेट्स कश्मीरी शॉल और कश्मीरी शॉल से बने ड्रेसेस में हैं। और उन्होंने ही बहुत मशहूर किया कश्मीर शॉल को यूरोप में। मगर फिर भी इसका सिर्फ मकाम या तो इनके पास रॉयल हाउस होल्ड्स में ही रहा, उससे नीचे नहीं उतरा। जी, तभी तो हमने जिस तरह से प्रोग्राम के आगाज़ में ही अर्ज़ किया कि سُہ اکھ کٲشُر یُس زَن ؤری واد اَتھ شالَس پٮ۪ٹھ گُزاران اوس، دِوان اوس، أمِس اوس نہٕ زانٛہہ نہ سُہ نصیٖبَس کی کیٛاہ وَلہِ ہے یہِ شال، تِکیٛازِ کہِ یہِ اوس نہٕ دربار نٮ۪بَر پَتہٕ نیران کِہیٖنۍ۔ اَکہِ لَٹہِ ییٚلہِ ژایو یہِ بادشاہ سٕنٛدِس دربارَس منٛز، تورٕ اوس نہٕ پَتہٕ یہِ نیران کِہیٖنۍ تہِ۔ خیر، آپ سے مزید بات چیت کا سلسلہ ہم اسی طرح سے جاری رکھیں گے۔ کئی ساری باتیں، کئی سارے سوالات جو میرے ذہن میں ہیں، وہ محفوظ ہے اپنی جگہ، مجھے پوچھنا ہے اور مجھے جاننا ہے۔ ناظرین محترم، پہلے ہم آپ تک پہنچائیں گے یہ خصوصی سیگمنٹ جس کا آپ کو بھی بے صبری سے انتظار ہوتا ہے۔ بالکل، گڈ مارننگ ایجوکیشن کے نام سے یہ سیگمنٹ ہم آپ تک پہنچاتے ہیں اور ہم تک پہنچائیں گے ڈاکٹر طارق مرغوب۔ گڈ مارننگ، السلام علیکم، آداب۔ آج کا سیگمنٹ یہ سب کے لیے بہت ضروری ہے اور خاص کر ہمارے بچوں کے لیے۔ یہ ہے confidence, how to build confidence. Result اگر بچوں سے چاہیے آپ کو، اگر زندگی میں ہم چاہتے ہیں کہ ہمارے بچے کامیاب ہو جائیں، تو ہمیں کیا چاہیے؟ That's called self confidence. Self کا مطلب ہے SELF۔ Self کا S کا مطلب ہے اسپریچولیٹی۔ ہم کیسے دیتے ہیں؟ ہم کسی کو اگر بڑھاوا دینا ہو تو ہم کیا بولتے ہیں؟ کسی بچے کو بھی ہم بول سکتے ہیں، بیٹا تمہیں پتا ہے تم کس خاندان سے ہو، تم کس اسکول سے ہو؟ بچے میں آ جاتا ہے، اچھا میں اس خاندان سے ہوں، تمہیں پتا ہے تمہارے باپ، تمہارے دادا، تمہارے وہ پوروج، تمہارے کوئی بھی، ایسے کر کے۔ اگر ہم ایسے بولیں گے نا تو بچے کو وہ ایکچولی وہ سمجھتا ہے وہ میرے ساتھ ہے، میرے بیک پہ ہے، کیونکہ میں وہ ہوں۔ جو کامیاب لوگ ہو گئے ہوں ان کے خاندان میں یا ان کے اسکول میں یا کہیں پہ بھی، جب ہم ان کے ساتھ ان کو ریلیٹ کر دیتے ہیں تو they think, ہاں وہ تو میں بھی ہوں، میں بھی تو اسی اسکول کا بچہ ہوں۔ اس اسکول کا بچہ اگر یہ بنا، IAS میں ٹاپر بنا ہے، تو میں کیوں نہیں بن سکتا؟ کیونکہ میں بھی تو ریلیٹ کرنا۔ تو اب یہ ریلیٹ کرا سکتے ہیں بچوں کو ہم، because the moment ہم ان کو کانفیڈنس دے دیں، کوئی بات نہیں بیٹا، یہ ایک چیز ہے۔ ایسے ہی ہم کرتے ہیں بچوں کو ہمارے ساتھ۔ دوسری میں آپ کو بتاتا ہوں، ایک پرسنل لائف کا ایکسپیرینس میں بتاتا ہوں۔ ہم ڈسکریج کرتے ہیں ان انٹینشنلی بچوں کو، ہم ان کو ایکسیلیٹر پہ کہتے ہیں کہ بھائی ایکسیلیٹر دباؤ، تیز چلو، سب سے آگے نکل جاؤ، لیکن ہینڈ بریک لگا دیتے ہیں گاڑی پہ۔ ہینڈ بریک مطلب ہم کہتے ہیں نالائق، تم نہیں دوڑ سکتے، مجھے پتا ہے تم پہلے پانچ میں بھی نہیں آؤ گے۔ تو میں تو کہتا ہوں اس دن مٹھائی بانٹے جس دن وہ پانچ میں بھی نہیں آئے گا، کیونکہ آپ نے بولا ہے نا، you expected that. جو ہم بھریں گے نا، جیسے ہم، لا آف نیچر ہے، جو بوئیں گے وہی کاٹیں گے۔ تو جب ان کا بالکل پلین پیپر ہے وہ، جس میں آپ ڈال رہے ہیں، کیا ڈال رہے ہیں ہم سب کانشیس مائنڈ میں ان کے؟ تم نکمے ہو، تم نالائق ہو، تم نہیں کر سکتے۔ 90% ہم جو دن میں کام کرتے رہتے ہیں، it is because of our subconscious mind. ہم وہی ریپیٹ کرتے ہیں جو ہم نے پہلے 5-10 سال میں دماغ میں فیڈ کیا، وہ کیسٹ چلتی رہتی ہے۔ صرف 1% دیکھا گیا ہے کہ ہم 1 سے 2% یہ ہوتے ہیں جو کانشیسنس ہماری ہے، 1 سے 2% ہم کانشیس ہوتے ہیں نئی چیز یا کریٹو چیزیں۔ کریٹو کیونکہ کانشیس مائنڈ کرتا ہے، سب کانشیس اونلی آپریٹ کرتا ہے، وہ وہی چلاتا ہے۔ اچھا، میرے باپ نے بھی مجھے بولا تھا تم نکمے ہو، اگر میں کروں گا بھی تو اس کی ہمت تو ہم توڑ دیتے ہیں۔ چاہتے ہم کچھ ہیں، بولتے کچھ اور ہیں۔ I know you can do it. کوئی بات نہیں بیٹا، گرنا نہ۔ Falling is never failing. The moment you quit, you fail. دماغ میں سوچو میں کر سکتا ہوں، you can do it. وہ حوصلہ دے دیجیے اپنے بچوں کو بھی، وہ دیا جا سکتا ہے کلاس میں ٹیچنگز کے دوران، ورک شاپس کے دوران، ISPD programmes کے دوران۔ اور یہ چیزیں، پروگرام اگر یہ امپلیمنٹ کی جائیں اسکولز میں، you will see your children may flourish. مجھے اجازت دیجیے اور آپ دیکھتے رہیے گڈ مارننگ J&K۔ Welcome back ناظرین، شکریہ ڈاکٹر طارق مرغوب صاحب، ہم تک آپ اتنی امپورٹنٹ انفارمیشن ہر صبح پہنچاتے ہیں۔ ناظرین، آج ہم بات کر رہے ہیں ہمارے کشمیری ہیریٹیج کے، ہماری اینٹیک جو ہمیں یہاں، مطلب کشمیر میں جو ہمارے دستکاری ہے، ہمارے شالز، ہمارے آرٹ اینڈ کرافٹ، جو بھی سب ہے۔ اور ایک چیز میں نے نوٹس کیا اقرا، أسۍ چھِ کینٛہہ اَنان پَلو وَلو، کینٛہہ اَنان، اَکھ ؤری زٕ ؤری ہارڈلی چھُ نیران۔ مگر مےٚ چھُ باسان سُہ اَکھ چیٖز، مطلب سٲنۍ شال یِم 200 ؤری، 300 ؤری پرٛٲنۍ چھِ، ییٚلہِ تِم أسۍ آز چھِ وٕچھان، تِم چھِ باسان نٔوۍ۔ مےٚ چھُنہٕ باسان کہِ تِم چھِ پرٛٲنۍ یا تِم چھِ ییٖتیٛاہ پرٛٲنۍ۔ اَسہِ چھُ باسان یہِ چھُ کیٛاہ تام ڈِفرنٹ کلیکشن۔ اینڈ ویسے ہی مےٚ چھُ باسان سانٮ۪ن آڈینسن تہِ آسہِ وٕنکیٚنَس کیوریاسٹی یہ جاننے کی کہ ہمارے آج کے گیسٹ نے جو یہ خوبصورت سا شال اوڑھا ہے، میں بھی شیور ہوں کہ یہ ضرور ایک اینٹیک شال ہوگا۔ تو اس کے بارے میں ہمارے ناظرین کو بتائیے کہ یہ کوٗتاہ پرٛون چھُ، کیٛاہ چھُ یہِ؟ یہِ آسہِ تقریباً 1860۔ Oh my God. 1860۔ 150 سال سے بھی زیادہ پرانا۔ جی۔ زیادہ پرانا۔ لیکن کتنا خوبصورت اقرا۔ بہت، اور آپ پہ بہت زیادہ خوبصورت لگا۔ اور آپ کو شاید، چونکہ آپ ہسٹری جاننے والے ہیں، تو آپ کو یہ بھی معلوم ہوگا کہ 1865 میں جو زال ڈگر کا وہ انسیڈنٹ ہوا تھا، جب وہ آرٹسٹ، جو شال بافی آرٹسٹ، جو شال بافی کے ساتھ وابستہ تھے، تہٕ تِم ٲسۍ تقریباً 28 یِم زَن کیتہٕ کۄلہِ منٛز پھٔٹۍ۔ بِلکُل۔ تہٕ تَمہِ پَتہٕ یُس زَن سِنیریو اوس، یُس شال ویٖوِنٛگ ہُنٛد، سُہ گوٚو بِلکُل چینج۔ اَمہِ برٛونٛہہ یُس زَن ظُلُم اوس چَلان، تَمہِ پَتہٕ مون نہٕ آرٹِسٹو کٲم کَرٕنۍ کینٛہہ۔ سُہ یُس زَن سموٗتھلی ٲس کٲم پَکان، تَتھ منٛز گوٚو پَتہٕ ڈاوُن فال۔ 1865 پَتہٕ چھِ أسۍ کَتھ کَران۔ تۄہہِ نِش یَژھو یہِ زانُن، یہِ کینٛژھا تُہۍ کَلیکٹ چھِو نا کَران، اَتھ منٛز چھُ یہِ اَکھ اینٹیٖک شال تہِ، اَمہِ علاوٕ واریاہ، یہِ کیٛازِ تُہۍ کَلیکٹ کَران؟ واریاہ اَصٕل سوال پرٛژھوٕ تۄہہِ، مےٚ چھِ خوشی تۄہہِ پرٛژھوٕ یہِ۔ وٕچھِو، ییٚمہِ ساتہٕ تُہۍ مےٚ ؤنِو، بہٕ چھُس اَکھ کَلیکٹَر، سُہ چھُ اَکھ اِمیج آسان تٔمۍ سٕنٛز، یہِ چھُ اَکھ بوٚڑ مۄہنیو، یہِ چھُ کَلیکٹ کَران اینٹیٖکٕس، پَتہٕ چھُ سَجاوان، پَننٮ۪ن دوستَن ووستَن ہاوان۔ بہٕ چھُس نہٕ گۄڈٕنیتھٕے تَتھ مُقامَس پٮ۪ٹھ کینٛہہ تہٕ نہ چھُ مےٚ شوق تور گژھنُک۔ اَتھ چھِ واریاہ وجہ چھِ بہٕ کیٛازِ چھُس کَلیکٹ کَران۔ گۄڈٕنیُک وجہ چھُ کہِ بہٕ چھُس یَژھان میٛانہِ زِندگی منٛز میٛانٮ۪ن، یِم مےٚ لِمِٹِڈ ذرایع چھِ، یہِ بہٕ ہٮ۪کہٕ کٔرِتھ، بہٕ کَرٕ ہا، سنبھالہٕ ہا۔ تِکیٛازِ مےٚ چھِ پَتہ یہِ گژھِ وارٕ وارٕ ختم۔ یہِ تہِ چھُس بہٕ وٕچھان کہِ آز چھِ پرٛٲنۍ شال تُلان، تِمَن چھِ بدل شال بَناوان، تِم چھِ ژَٹان، تِمَن چھِ باقٕے استعمال کَران، تِکیٛازِ مقصد چھُ یہِ کہِ اَمہِ سۭتۍ، مطلب، پرٛافِٹ میلہِ، پونٛسہٕ زینو۔ چلو ٹھیٖک چھُ بِزنِس، مگر اَمہِ سۭتۍ چھُ سون اَکھ یہِ خزانہٕ وارٕ وارٕ کَم گژھان۔ دوٚیِم کَتھ چھِ، یِمَن ہُنٛد تۄہہِ ذِکِر کوٚروٕ، یِم دستکار، یِمو پَنٕنۍ زِندگی دِژ اَتھ، ییٖتیٛاہ مُشکِلو باوجوٗد کوٚرُکھ یوٗت، دِتُکھ اَسہِ اَکھ خزانہٕ، دُنیاہَس منٛز کوٚرُکھ سون ناو۔ تِم چھِ بے نام، تِہنٛزٕ قبرٕ چھَنہٕ پَتہٕے کَتٮ۪تھ چھِ۔ یِتھ پٲٹھۍ اَکھ امیرکن یا یورپین آرٹسٹ، خاص طور پر یورپین آرٹسٹ چھُ کینٛہہ تہِ بَناوان، تٔمۍ سُنٛد ناو چھُ آسان مشہوٗر۔ یِم ٲسۍ آرٹسٹ پننہِ جایہِ، تِہُنٛد چھُنہٕ کُنہِ جایہِ ناو، کانٛہہ ذِکِر چھُنہٕ۔ تِمن سۭتۍ آو سٮ۪ٹھاہ ظُلُم کرنہٕ، غلط گوٚو واریاہ۔ بہٕ چھُس یژھان اَکہِ معموٗلی اکھ کوٗشِش میٲنۍ چھِ کہِ تِہنٛزِ، تتھ، یہِ تِمو کوٚرمُت چھُ، تتھ دِمہٕ ہا بہٕ اکھ آواز۔ تِہنٛزِ بے آواز خٲطرٕ بنہٕ ہا بہٕ اکھ آواز، تِہنٛز کہانی ونہٕ ہا بہٕ دُنیاہس۔ ترٛیٚیِم، بہٕ چھُس یژھان کہِ اگر یہِ کلیکشن میٲنۍ، اوے چھُس بہٕ یِم پلیٹ فارم ژھانڈان، ییٚتہِ بہٕ یہِ ڈسپلے ہٮ۪کہٕ کٔرِتھ، ییٚتہِ اَتھ پٮ۪ٹھ بہٕ لیکچر ہٮ۪کہٕ دِتھ، ییٚتہِ پٮ۪ٹھ بہٕ کتھ ہٮ۪کہٕ کٔرِتھ، کہِ لُکن ننہِ کہِ کشمیٖرُک اکھ پہلو، بدل پہلو چھُ اکھ۔ یہِ پہلو تِم وٕچھان چھِ یا بوزان چھِ، تیُتُے یوت چھُنہٕ۔ ژوٗرِم، بہٕ چھُس یژھان سٲنۍ یُس نٔو پوے چھِ، نٔو جنریشن چھِ، تِمن بچن، خاص طور پر چھُس بہٕ یژھان سکوٗلن منٛز، کالجن منٛز یہِ پنٕنۍ کلیکشن ہاوٕنۍ یا اتھ متعلق کتھ کرٕنۍ، تِکیازِ تِمن یی احساس پنٕنۍ پہچان کیٛاہ چھِ۔ بہٕ گُزریوس پانہٕ امہِ تجرُبہٕ تل۔ بہٕ تہِ اوسُس دپان بہٕ گژھٕ ہا امریکہ، تتہِ چھُ ماڈرن سورُے بڑٕ۔ تتہِ گٔے مےٚ اصلی پنٕنۍ پہچان، بہٕ کُس چھُس۔ حالانکہ بہٕ چھُس، I am an American in many ways, I am a citizen of the country and I love the country. But besides that, there is something very deeply personal about it. تہٕ ٲخری کتھ ونہٕ بہٕ یہِ کہِ بہٕ چھُس یژھان، ییٚمہِ ساتہٕ اِنسان، یِتھ پٲٹھۍ تۄہہِ گۄڈٕنیتھ ووٚنوٕ، اِنسانس چھُ صرف اکھ یہِ گٔر، گۄڈٕنیتھ پروگرام کِس آغازس منٛز ووٚنوٕ، یہِ چھُ بالکل مےٚ موافق، تِکیازِ بہٕ چھُس، زندگی چھِ مےٚ یِتھے پٲٹھۍ گُزٲرمٕژ۔ بہٕ اگر شال ہٮ۪مہٕ، بہٕ سونٛچہٕ اتھ منٛز، یہِ چھُ مےٚ ییٖتٮ۪ن لچھن ہُنٛد، پگاہ کیٛاہ بنہِ مےٚ اگر یہِ مےٚ چھُنہٕ، مےٚ چھُنہٕ نہ پراپرٹی حٲصِل کٔرمٕژ نہ کینٛہہ، بہٕ چھُس دپان چلو خداے کرِ سہلٕے، تہٕ کوٚرمُت تہِ چھُن، سٮ۪ٹھاہ شُکر گُزار تٔمِس کُن۔ تہٕ بہٕ چھُس یِتھے پٲٹھۍ زندگی زینان، مگر بہٕ چھُس یژھان کہِ اگر مےٚ زندگی منٛز، زندگی گُزٲر، بہٕ گوس خاص طور پر امریکہس منٛز چھُ یہِ کانسیپٹ، یا ییٚتہِ تہِ چھُ وۄنۍ اَسہِ اڈاپٹ سُہ کوٚرمُت کہِ سکسیس، کامیابی گٔے، تُہۍ بنٲیِو واریاہ پونٛسہٕ یا جابس منٛز گٔژھِو واریاہس مقامس منٛز، مگر ٲخٕر چھُ اَتھ یی، رِٹایرمنٹ تہٕ ڈیتھ۔ بہٕ چھُس یژھان کہِ اگر پننہِ زندگی منٛز کینٛہہ کرِ تیُتھ انسان کہِ یُس أنٛدۍ پٔکۍ چھِ تِمن یی فٲیدٕ۔ دوٚیِم کہِ کینٛہہ ناو روزِ کہِ مطلب کانٛہہ سلسلہٕ پکہِ، کیٛازِ ٲخٕر چھُس بہٕ امیُک اکھ کسٹوڈین، بہٕ ہٮ۪کہٕ نہٕ یِم پانس سۭتۍ نِتھ۔ بہٕ چھُس یژھان انشاءاللہ ییٚلہِ خۄداے تیُتھ مقام واتہِ کہِ بہٕ کرٕ میوٗزیمس ڈونیٹ، یِتھ پٲٹھۍ یہِ ہسٹری چالو روزِ، مےٚ چھُنہٕ پانہٕ اَتھ سۭتۍ یہِ کَلٮ۪کٹ کَرُن۔ بِلکُل، ذوالفقار علی صٲب، چوٗنٛکہِ ییٚمہِ ساتہٕ تُہۍ کَتھ چھِو نا اَسہِ سۭتۍ وۄنۍ، چوٗنٛکہِ تۄہہِ گٔیِو 30 ؤری امریکہس منٛز روزان، مگر تو پَتہٕ تہِ ییٚمہِ آیہِ تُہۍ اَسہِ سۭتۍ کٲشِر پٲٹھۍ کَتھ چھِ کَران، اَمہِ تَل چھُ اَسہِ سیوٚد باسان کہِ نہ، موٗل چھِنہٕ تۄہہِ پرٛٲٹمٕتۍ کینٛہہ، موٗل چھِ تٔتی۔ تہٕ اگر زَن ہرگاہ زَن تُہۍ امریکہس منٛز 30 ؤریو پٮ۪ٹھ وۄنۍ روزان تہِ چھِو، مگر تو پَتہٕ تہِ چھِو تُہۍ کٲشِرۍ۔ خیر، کتھ باتھِ ہُنٛد سلسلہٕ تھاوو جٲری، مگر ناظرین محترم، یہاں پہ رکتے ہیں ایک مختصر سے وقفے کے لیے۔ وٕچھتو مہرِنۍ سٲنۍ کیٛاہ چھِ شوٗبان، یو آر جیولرز چھِ شوٗب لاگان۔ آ، یو آر جیولرز، ییٚتہِ ہال مارک سۄن، برینڈڈ جیولری، لیٹسٹ ڈیزاینو علاوٕ گارنٹیڈ بیسٹ قۭمتس پٮ۪ٹھ دٔستیاب چھِ۔ تشریف أنِو یو آر جیولرز، شاہراہ خاص، قٲدۍ کدل، سراف کدل، سرینگر۔ دوٚپمَے جوزی لالو، مہرِنۍ کیٛاہ چھِ شوٗبان؟ زَن چھِ 14ہِم زوٗن۔ ناو تہٕ شکٕل شوٗبہِ چھَنا، مگر یُس یہِ سۄنہٕ سیٹ لٲگِتھ چھُس، اَمہِ سۭتۍ چھِ زیادَے پَہَن تابان۔ خبر یہِ سۄنہٕ سیٹ کَتہِ چھُن اوٚنمُت؟ یِمو چھُ أکسٕے سۄنرَس نِش سۄن اَنان، سُہ گوٚو اعجاز جیولرز، قٲدۍ کدل، سرینگر۔ اَدٕ گرِ گرِ آیَکھ شوٗب، اَتہِ ہو چھُ دِل تَمبلان۔ Welcome back. ہمارے آج کے مہمان ذوالفقار علی صاحب سے ہماری بات چیت جاری ہے۔ یہ سلسلہ مزید آگے بڑھاتے ہیں، انہی کی اور رخ کریں گے۔ أسۍ یژھو تۄہہِ نِش یہِ زانُن، چوٗنٛکہِ وۄنۍ چھُو تُہۍ یِم اَصٕل پٲٹھۍ سنبھٲلِتھ تھاوان، تۄہہِ چھِ یِم جمع کٔرمٕتۍ، مگر ظاہر سی بات ہے، کوئی چیز جیسے یہ شال 1860، اتنا پرانا ہے، 150 سال پرانا ہے، اور اسی طرح کی کئی چیزیں جو اس سے بھی پرانی ہوں گی۔ تُہۍ کِتھ کٔنۍ اَمِچ رٲچھ چھِ کران؟ تِکیٛازِ کہ ان کو پرزرو کرنے کا بھی ایک طریقہ ہوگا نا، وہ کیسے کرتے ہیں؟ اَتھ چھِ، بوٗزِو تُہۍ، ییٚمہِ کامہِ پَتہٕ چھُس بہٕ یِوان، یا چھُس بہٕ آسان ریسرچَس سۭتۍ لوٚگمُت، تہٕ نَتہٕ چھُس بہٕ اَتھ پرزرویشن سۭتۍ۔ مثلاً شال، یِمَن چھُ خاص طور پر ہٮ۪س پٮ۪وان کَرُن کہِ کیوٚم گژھِ نہٕ یِمَن لَگُن۔ قۄدرٔتی چھُس بہٕ روزان واشنگٹن سٹیٹَس منٛز، تَتہِ چھُ موسم تیُتھ کہِ تَتہِ چھَنہٕ نٔمی ہَوہَس منٛز زیادٕ، تہٕ سُہ چھُ روزان بَڑٕ۔ مےٚ چھُ اَکھ الگ سٹوریج ایریا اَکھ زٕ کٔرمٕتۍ ہایر، تٔتھۍ منٛز چھُس بہٕ تھاوان کلایمیٹ کنٹرولڈ انوایرمنٹس منٛز۔ بیٚیہِ چھُ، فار ایگزامپل، ہر کانٛہہ شال چھُ مےٚ الگ الگ، چھُ اکھ، تَتھ چھِ سیٖڈر، ایرومیٹک سیٖڈر وَنان۔ سُہ چھُ دیودٲرکُے اکھ ورایٹی سیٖڈر، سُہ چھُ سیٖڈرٕے، تَتھ چھُ آسان بَڑٕ سٹرانگ خوشبوٗ۔ تَمہِ سۭتۍ چھِ یِم کیٚمۍ وغٲرٕ چھِنہٕ کران اثر، تَتھ چھُ نیچرل خوشبوٗ چھُ تَتھ آسان، تہٕ تَتھ منٛز پرزرو کٔرِتھ تھاوان۔ تہٕ باقٕے یُس سِلوَر چھُ، تَتھ چھُ وقتہٕ وقتہٕ پٮ۪وان پالِش کَرٕنۍ، تَتھ پرزرو کَرُن، بیٚیہِ الگ الگ تِتھ پٲٹھۍ تھاوُن کہِ پھٕٹہِ نہٕ۔ پیپر میشی چھُ، تَتھ چھُ ریپ کٔرِتھ پٮ۪وان تھاوُن، تہٕ مُختٔلِف چیٖزَن مُختٔلِف طریٖقہٕ پٮ۪وان تھاوٕنۍ۔ بِلکُل، نفیٖسہ ٲس وٕنۍ وٕنۍ وَنان بریک دوران کہِ یہِ شال کوٗتاہ نوٚو باسان چھُ، کَمہِ آیہِ چھُ تۄہہِ یہِ پرزرو کوٚرمُت کہِ یہِ چھُ باسان کہِ یہِ چھُ وٕنی وٕنی بَنومُت۔ یہِ چھِ حقیٖقت، اگر بوٗزِو تُہۍ، یہِ چھُنہٕ میون پرزرویشن، یہِ چھُ کہِ یہِ اَمِچ یُس یہِ بنوومُت چھُ، اَتھ ویٖوِنٛگ ٹیکنیٖک یۄس چھِ آمٕژ، سۄ چھِ تِژھ ٲسمٕژ، اَتھ منٛز چھُنہٕ کیمِکل کٕہٕنۍ۔ یِم رنٛگ اَمِکۍ چھِ، یہِ وٕچھِو تُہۍ، یہِ کانٛہہ تہِ رنٛگ، یہِ چھُ نیچرل ڈاے۔ اَتھ چھُنہٕ کیمِکلُک، ییٚلہِ زَن کہِ آز أسۍ شالَس چھِ سٹارٹٕے کران کیمِکل سۭتۍ۔ تہٕ سُہ وجہ چھُ کہِ ییٖتٮ۪ن ؤرِین چھُ یہِ پٔزۍ پٲٹھۍ۔ تہٕ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ کانٛہہ تہِ پرٛاسٮ۪س یُس أسۍ کران ٲسۍ، ہنٛگہٕ تہٕ منٛگہٕ ٲسۍ نہٕ تَتھ کران۔ تَتھ ہر کُنہِ پرٛاسٮ۪سَس، پرٛانٮ۪ن پرٛاسٮ۪سَن اوس اَکھ وجہ، یِہوٚے وجہ چھُ کہِ آز تام چھُ یہِ پرٛزرو۔ اَسہِ نِش وٕنکٮ۪ن تام چھِ أسۍ یِم ہٮ۪کان، یِم چیٖز چھِ اَسہِ تام تیٚلی، ییٚلہِ یِم تِتھ پٲٹھۍ چھِ بَناونہٕ آمٕتۍ، پراپر طریٖقہٕ، پیور طریٖقہٕ چھِ آمٕتۍ بَناونہٕ۔ بیٚیہِ مےٚ چھُ باسان، آج کے پروگرام سے ہمیں، ہم سب کو، ہمارے ناظرین کو ایک نصیحت لینی چاہیے کہ ہم نے اپنی ہیریٹیج کو، اپنے کلچر کو ہم دن بدن ختم کر رہے ہیں۔ آز ہے اَسہِ نِش کینٛہہ چھُ پرون، 100 ؤری، 200 ؤری پرون، آگے آنے والی جنریشن کے پاس کیا ہوگا اور ابھی ہمارے پاس کیا ہے؟ أسۍ چھِ کانٛہہ یُس شال بافی سۭتۍ منسلک چھُ آسان، ان کے بچے، کٔرِتھ، تِم چھِ منٛدچھان، أسۍ کیٛازِ کَرو اَتھ سۭتۍ؟ نہ، اَسہِ چھُ بدل کینٛہہ کَرُن۔ جبکہ یہِ چھُ سُہ اَکھ چیٖز، یُس سٲنۍ پہچان چھِ۔ أسۍ ییٚلہِ اَمہِ نِش، اس سے ہم پیچھے ہٹیں گے، ہمارے پاس کچھ نہیں رہے گا۔ مجھے لگتا ہے کشمیر ہی ایک ایسی جگہ ہے، مطلب، جتنا میں دیکھتی ہوں کہ ہم اپنے ٹریڈیشن سے پورا دور جا رہے ہیں، چاہے وہ کچھ بھی ہو، گھر پہ کوئی فنکشن ہو، شادی ہو، کچھ بھی ہو، ہم دور جا رہے ہیں، ہم نہیں کر رہے ہیں اپنے ٹریڈیشن کو، ہم نے اس کو پریزرو نہیں کر رہے ہیں۔ تو آپ نے جو کیا ہے، بہت ہی، مطلب، ایک پرسنل لیول پر آپ کر رہے ہیں، ایسا نہیں ہے کہ آپ سوسائٹی کے لیے کر رہے ہیں، کسی کو دکھانے کے لیے کر رہے ہیں، پرسنل لیول پہ کر رہے ہیں۔ تو ہمیں بھی یہی کرنا چاہیے، ہمیں بھی اپنے ٹریڈیشن کو، اپنے کلچر کو پریزرو کرنا چاہیے، چاہے وہ ہماری لینگویج ہو، چاہے وہ ہمارے جو بھی ہے، شالز ہو، جو بھی ہو۔ تو مجھے بتائیے کہ آپ امریکہ میں، کیونکہ آپ وہاں رہ رہے ہیں، آپ وہاں، مطلب، اپنا جاب بھی کر رہے ہیں، تو اس سے، جیسے میں نے یہ پوچھا کہ ہمیں تو ٹائم مینجمنٹ کی ضرورت ہو، بولا پہلے، لیکن آپ کیسے، مطلب، اپنے سے وقت نکالتے ہو اور کیسے آپ اس کے ساتھ جو ہے ریسرچ میں ٹائم کیسے اسپینڈ کر پاتے ہیں؟ کرنا پڑتا ہے جب انسان کو اتنا شوق ہو، یا شوق سے زیادہ، میں اسے ہابی کبھی نہیں کہتا کیونکہ یہ توہین ہوگی اس میری کام کی۔ عام طور پہ میرا کام شروع 7 بجے سے 3:30، 4 بجے تک ہوتا ہے۔ آج کل میں فری لانس کنسلٹنٹ ہوں، اس لیے ڈیپینڈ کرتا ہے کون سا کلائنٹ، کیسا ٹائم ہوگا اس کا۔ اس کے بعد تھوڑا سا ریسٹ کر لیا، اور چائے ضروری ہے، وہ بھی اسی طرح۔ تَتہِ تہِ چھِو تُہۍ نُن چاے چٮ۪وان کِنہٕ نہ؟ نُن چاے چھِ منٛزٕ منٛزٕ چٮ۪وان، مگر ہُہ الگ الگ چاے چھِ چٮ۪وان، تِتھ پٲٹھۍ چھِنہٕ چٮ۪وان۔ سُہ وُنہِ تہِ چھِ کَپَس منٛز چٮ۪وان، مَگَس منٛز چھِنہٕ چٮ۪وان، ٹی بیگ چھِنہٕ وُنہِ تہِ استعمال کران۔ مےٚ چھُ باغ تہٕ مےٚ چھِ وایِف تہٕ پانہٕ، دۄنوَے چھُ اَسہِ باغبٲنی ہُنٛد شوق، یہِ چھُ مےٚ ہیرِٹیجَس منٛز میوٗلمُت پنٛنِس فادرَس نِش۔ تَتھ منٛز چھِ کینٛہہ وقت گُزاران۔ پَتہٕ ییٚلہِ مےٚ فیملی ٹایم وغٲرٕ پَنُن وقت چھُ آسان، بہٕ چھُس ژیر تام آسان ہُشار، پَتہٕ أتھۍ سۭتۍ کَران، چاہے مےٚ لیکھُن آسہِ اَتھ مُتعلِق کینٛہہ، پَرُن آسہِ یا پرٛزٔرو آسہِ کَرُن۔ Okay, and what do you do for a living? جیسے میں نے کہا، میں ایک بزنس کنسلٹنٹ ہوں اور میں فری لانس ہوں، میں کسی کے ساتھ اب اس طرح سے منسلک نہیں ہیں۔ نہیں، اور اس بات میں یہ بھی بولوں گا کہ کچھ ادارے ہیں امریکہ میں جنہوں نے، مطلب، میوزیم کھولنے کی کوشش کی ہے، کشمیر میوزیم کھولنے کی کوشش کی ہے، باقی چیزیں۔ میں بہت خوش ہوں، میں ہر لحاظ سے ان کا ساتھ دیتا ہوں، میرے قریبی دوست ہیں، لیکن میرا ہمیشہ یہ رہا ہے کہ ایک انڈیپینڈنٹ سٹریک رہی ہے۔ اس پہ ایک شعر کہوں گا پھر سے، تو آپ بور نہ ہوں شاید۔ نہیں، بالکل، تو بہت اچھا لگ رہا ہے۔ غالب نے کہا ہے نا کہ چلتا ہوں تھوڑی دور ہر ایک تیز رو کے ساتھ، پہچانتا نہیں ہوں ابھی راہبر کو میں۔ اور میرا قصہ ہے، اسی شعر کو میں نے گستاخی کی ہے یہ کہنے کی کہ چلتا نہیں ہوں ساتھ کسی تیز رو کے میں، کہ پہچانتا ہوں خوب ہر ایک راہبر کو میں۔ ارے واہ، کیا بات۔ تو اس لیے میں کسی ادارے سے منسلک نہیں ہونا چاہتا، NGO کے ساتھ میں منسلک نہیں ہونا چاہتا۔ اس کا مطلب یہ نہیں کہ میں ان کے ساتھ کام نہیں کرنا چاہتا یا کنٹریبیوٹ، ایبسولوٹلی not. بہت خوشی ہوتی ہے جب عام سڑک پہ چلتا آدمی مجھے کچھ بولے، میں تو 2 گھنٹے اس کے ساتھ بیٹھ کے باتیں کروں گا یا اپنا کنٹریبیوشن دوں گا، اپنا جتنا کچھ تھوڑا سا میں نے سیکھا ہے وہ بتا دوں۔ لیکن میں بس اداروں اور بیوروکریسی سے منسلک نہیں ہونا چاہتا۔ آپ سے یہ ضرور جاننا چاہیں گے، چونکہ أسۍ ییٚتہِ کٲشِرۍ یِم زَن چھِ، چاہے نٔو پود تہِ ٲسۍ تَن، اَسہِ چھِ کَم کاسہٕ پَے کہِ یۄس زَن یہِ دستہٕ کٲری چھِ، یہِ چھےٚ کیٛاہ، یا اَتھ پٔتۍ کِنۍ بَناونَس منٛز کۭژاہ محنت چھِ لَگان، کۭتیٛاہ دستہٕ کار چھِ لَگان، کٔژَن دۄہَن ہٕنٛز، کٔژَن ؤرِیَن ہٕنٛز محنت چھِ۔ مگر ییٚمہِ ساتہٕ امیرِکاہَس منٛز تِم فارِنٲرٕس، یِم زَن سانہِ خٲطرٕ فارِنٲرٕس چھِ، تُہنٛدِ خٲطرٕ چھِنہٕ کینٛہہ، تہٕ تَتِکۍ یِم تِم نیٹِوز، ییٚمہِ ساتہٕ تِم یِم چیٖز وٕچھان چھِ، تِمن ہُنٛد کیٛاہ سُہ رَدِ عمل آسان، تِم کیٛاہ وٕچھِتھ وَنان، تہٕ تَمہِ پَتہٕ کِتھ کٔنۍ تُہۍ تِمن یہِ سَمجھاوان کہِ یہِ کیٛاہ چھُ؟ اگر بہٕ چھُس تِمن یِتھ پٲٹھۍ، let me step back. Okay. امریکہس منٛز چھُ اکھ چیٖز، یا مےٚ چھُ باسان اِنسٲنی فطرت ہِش چھِ یِژھٕے کہِ اَسہِ اگر کانٛہہ لیکچر دِیہِ، سُہ چھُ کم أسۍ ایبزارب کران، مگر اگر کانٛہہ سٹوری وَنہِ، کہانی وَنہِ، کَتھ وَنہِ، سۄ چھِ روزان زیادٕ یاد۔ تَوَے موٗجوٗب چھِ اَسہِ ہسٹری تہِ، اورل ہسٹری روٗزمٕژ برقرار۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ بہٕ تِم چھُس وَنان، بہٕ چھُس نہٕ یِمن یہِ وَنان، یہِ چھُ شال ییٖتٮ۪ن ؤرِین ہُنٛد، بہٕ چھُس یِمن وَنان کہِ کٔشیٖر کۄس چھِ، کٔشیٖر کیٛاہ چھِ، تَمِکۍ لُکھ کیٛاہ چھِ، تہٕ یہِ چھُس بہٕ تَتھ کہانی منٛز کران نا، وونان تَتھ سۭتۍ۔ تَمہِ ساتہٕ چھُ تِمن یا اثر تہِ گژھان، بوزان تہِ چھِ دلچسپی سان تہٕ یاد تہِ چھُکھ روزان تہٕ باقین تہِ چھِ وَنان۔ باقین تہِ چھِ پتہٕ وَنان۔ تۄہہِ چھِوا یِم ڈسپلیز خٲطرٕ تَتہِ تھٲومٕتۍ کُنہِ جایہِ کِنہٕ تۄہہِ چھِ یِم گرسٕے اندر محفوٗظ؟ نہ، گرسٕے اندر چھِ تھٲومٕتۍ، مگر اکھ زٕ ایگزِبِشن کٔرۍ مےٚ لۄکٹی پیمانس پٮ۪ٹھ واشنگٹن DC یس منٛز، تہٕ لیکچر تہٕ ایگزِبِشن۔ تَمہِ ساتہٕ نی مےٚ پانس سۭتۍ کینٛہہ، کینٛہہ کینٛہہ نموٗنہٕ تَمہِ منٛز، تہٕ تَمہِ ساتہٕ کٔرۍ مےٚ ڈِسپٕلے۔ کیٛازِ ڈِسپٕلے کرنَس چھُ یِمن شالن خاص طور چھُ پٮ۪وان خیال تھاوُن، لایٹ ہُنٛد اثر چھُ یِمن پٮ۪وان۔ ییٚمہِ ساتہٕ یِم اَویزان تھٲے، یِمن چھُ یِم فایبر، یِم چھِ سٹرٛیچ گژھان۔ تہٕ اَتھ چھُ واریاہ ہٮ۪س پٮ۪وان کرُن صحیح پرٛزٔرو کرنہٕ خٲطرٕ۔ تَوَے چھُ ڈِسپٕلے کم بہٕ کران۔ تہٕ اِنشاءاللہ ییٚلہِ اگر خۄدایَس آسہِ یَژھُن میوٗزیَمَس منٛز کرو ڈِسپٕلے یا پَنُن میوٗزیَم بَناوو، تَمہِ ساتہٕ آسَن یِم ڈِسپٕلے۔ پرٛزرویشنٕچ کَتھ کَرو تۄہہِ کہِ تُہۍ چھِو تَتہِ یہِ پرٛزٔرو کَران، مگر واریاہ چھِ اَسہِ ییٚتہِ تہِ آسان تِم یِمَن نہٕ شالٕز آسان، چاہے تھوڑا پرٛونی کینٛہہ ہے، کِتھ پٲٹھۍ پَزَن تِمَن تہِ، کِتھ پٲٹھۍ پَزِ یہِ پرٛزٔرو کَرُن؟ کیا کچھ اس میں ڈالنا چاہیے، کیا ہے چیزیں جو اویلیبل ہے مارکیٹ میں یا کیسے انہیں پرزرو کرنا ہے، آپ انہیں تھوڑا بتائیے۔ گۄڈٕنِچ کَتھ چھِ کہِ نمی نِش تھاوُن دوٗر یوٗتاہ مُمکِن گژھِ۔ دوٚیِم، اگر ہَچہِ ہٕنٛدِس خاص طور پر دِودارِ کِس ڈَبَس منٛز تھاوُن، سُہ چھُ بہتر۔ ترٛیٚیِم، یُس أسۍ ترٛاوان تِم ماتھ بالز ٲسۍ نا، تِم ترٛاوان، سُہ چھُ بَڑٕ سٹرانٛگ سۄ سمیل۔ آز چھِ بدل آمٕتۍ تَمِکۍ آلٹرنیٹِوز، مطلب لیونڈر چھُ یا ٹٮ۪ٹھ وَن، فار ایگزامپل، کٲشُر سِمپل ٹٮ۪ٹھ وَن اگر تھاونَس سۭتۍ، تَمہِ سۭتۍ تہِ روزان کیٚمۍ اگر دوٗر تَتھ نِش۔ بیٚیہِ لایٹہِ نِش نہٕ ایکسپوز کَرُن۔ اگر اویزان تہٕ سجاوُن تہِ چھُ، دارِ برونٛہہ کَنہِ مہٕ تھٲیِو، تاپَس برونٛہہ کَنہِ، یِم گژھن فیڈ کَلٲرٕس تہِ، چھُ مےٚ وٕچھمُت کیٛاہ چھُ پَتہٕ اَتھ گژھان۔ تہٕ اویزان تہِ مہٕ تھٲیِو، اگر تھٲیِو تِتھ پٲٹھۍ تھٲیِو کہِ یہِ گژھِ نہٕ، اَتھ پیٚیہِ نہٕ سٹرٛٮ۪س یَتھ، تِکیٛازِ یہِ یی اَکہِ ساتہٕ، یہِ یی وارٕ وارٕ نیٖرِتھ۔ ٹایم لَگٮ۪س، مگر یہِ خراب۔ یِم چھِ کینٛہہ جنرل روٗلٕز۔ بیٚیہِ کٔڑِو منٛزٕ منٛزٕ، یِتھ پٲٹھۍ برونٛہہ ٲسۍ کران، شال ٲسۍ کڑان، تِمن ٲسۍ تھوڑا تاپھ دِوان۔ سُہ چھُ بڑٕ اکھ آیڈیا اصل، تِکیٛازِ نمی اگر آسان چھِ کینٛہہ، سۄ چھِ دوٗر گژھان۔ اپنے ناظرین کو یہ بھی بتانا چاہیں گے کہ ذوالفقار علی یہ تو آج ہمارے مہمان ہیں، لیکن در حقیقت یہ آج کشمیر کے بھی مہمان ہیں، کیونکہ یہ واپس جا رہے ہیں امریکہ، آج ہی جا رہے ہیں واپس۔ آپ سے ہم یہ ایک آخری سوال ہوگا اس پروگرام کا، یہ جاننا چاہیں گے، آگے آنے والے فیوچر میں، چونکہ آپ کے پاس یہ چیزیں محفوظ تو ہیں، لیکن اس طرح کا ایگزیبیشن جو آپ باقی ممالک میں کرتے ہیں، کیا آنے والے دنوں میں یا فیوچر میں کشمیر میں کریں گے؟ میں تو پہلے دن سے ہی یہ چاہ رہا تھا۔ اس کی میں تو گزارش کروں گا کہ جو ان طرح کے محکمات میں کام کر رہے ہیں یا انہیں پیشن ہے اس بات کا کہ وہ ایسا کچھ کریں کہ مجھے موقع ملے یہاں پہ ایگزیبیشن کرنے کا، اور وہ بھی عام لوگوں کے ساتھ۔ میں کسی ایلیٹ کلاس کے ساتھ نہیں کرنا چاہتا، کسی آرٹسٹک کلاس۔ میں چاہتا ہوں کہ ہمارے عام کشمیری بھائی دیکھیں کہ ہماری آبا اجداد نے کیا خزانے ہمارے لیے چھوڑے ہیں۔ ذوالفقار صاحب، یوں تو پرسنل لائف کے حوالے سے ہم نے بظاہر زیادہ بات نہیں کی، لیکن جو بھی ہم ابھی تک ڈسکس کرتے آئے ہیں، کہیں نہ کہیں آپ کی ذاتی زندگی کے ساتھ ہی جڑی ہوئی ہے۔ آپ کا بہت بہت شکریہ، ہمیں بہت اچھا لگا آپ سے آج بات کر کے اور یہ سیشن اپنے ناظرین تک پہنچانا۔ Thank you so much for being with us. Thanks a lot. ناظرین محترم، آپ کا بھی بہت بہت شکریہ، آج بھی آپ ہمارے ساتھ برابر 9 بجے تک بنے رہے۔ اب آپ یہ سوچ رہے ہوں گے کس طرح سے معلوم ہے ہمیں، ظاہر سی بات ہے آپ کے کمنٹس، آپ کے فون کالز جو ہمیں موصول ہوتی رہتی ہیں۔ Thank you so much. اسی طرح سے ہمیں اپنی پیار و محبت سے نوازتے رہیے گا۔ آج کے لیے اتنا ہی، مجھے اور نفیسہ کو دیجیے آج کے پروگرام سے اجازت، اس وعدے کے ساتھ کہ کل پھر سے لے کر آئیں گے آپ ہی کا من پسند پروگرام جس کا نام ہے گڈ مارننگ J&K۔